نشهد أن سيدنا وسندنا ونبينا ومولانا محمدًا عبده ورسوله صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. من يعمل سوءا يجز به ولا يجد له من دون الله وليا ولا نصيرا. وقال تبارك وتعالى: ألا بذكر الله تطمئن القلوب. وقال رسول الله صلى الله تعالى عليه وسلم: إني لأعلم آية لو أخذ الناس بها لكفتهم، ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. میرے بزرگوں اور دوستو، یہ دنیا مز مختلف طبیعتن ہن لخ روزن تو بسن، مختلف علاقن ہن، مختلف ملکن ہن، تو واریان کتن مز اختلاف کرن پانوائے. ایک ملک شاسن آخ ندا، بے ملک شاسن بیاخ ندا، آخ انسان سن شاسن آخ ندا، بیس انسان سن شاسن بیاخ ندا، بلکہ گھرس مجھ پانچ بچ آسان پانچن ہند پانچ آواز آسان، یکوٹے کانس آواز، یعنی ہشی کتھا کانس ہز. اتھے پاٹھی اکہ محل آسان اخ کتھ تو بیاکھ محل بدل کتھ کرن. یہ تھی تمام دنیا مز اخ مذہب اخ کتھ ونان تو بیاکھ مذہب، یم چیز روزمرہ وچھن، مگر اخ آواز اس تمام دنیا مز ازکس دورس مز اکوئی سے. تو آو مین کتھ سمجھ حض، یت نیم ندا لڑی سے بس اکوئی آواز، یم عرب ول تہ ندا لگاون تو اجمہ ول تہ ندا لگاون، فارین کنٹری ول تہ لگاون تو غریب ملک ول تہ لگاون، ہندوستان ول تہ سہی کت ونان تو پاکستان ول تہ، کشیر ول تہ ونان سہی کت تو بدل کھا علاقہ ول تہ سی کت ونان، اخ آواز اس یکسا الا ماشاء اللہ کس نہ افراد یم ام آواز نش بچت، مگر تقریباً تمام دنیا اکوئی ندا سہ کیا ندا دپان نا اچھا دنیا من مگر چین و سکون چھ کہین حس. سو امیر کیا، سو غریب کیا، سو بادشاہ کیا، سو رعایا کیا، تمام اکوئی ندا ونان بس یہ ون تمام ہن آواز اخ سہ کیا سکونا وکونا چھ یت دنیا مز پریشانی مصیبت غم یہ تمام ونان، مگر کن اعتبار کنس پریشانی سمجھ یوان، کانس فرد سن پریشانی سمجھ، یم کان ظہری سببس اتھی ون دپان نا یم سن پریشانی آج سمجھ یوان. مثلاً کان غریب دپان مے نا سکون دپان چھس غریب سو وجہ کیا دپان آج غربت چھم پریشان چھس دولتا چھم نا ام سن پریشانی آئی کن حدس تاس سمجھ سبب آو نا اتھی آج بی دپ بس پریشان دپان سے کیا وجہ کیا دپ مے آج گرس مز اولاد مگر یمن چھن پرزگارا یمن چھن بچارے نیونی کان بچی چھم اولاد چھم ام چھن نکھی بنن ام سن پریشانی ہند سبب آو اتھی. اتھے پاٹھی بیاکھ دپان تجارت ول دپان نہ تجارت چھم چلان کی ام موجوب چھس پریشان تم سن سبب آو اس اتھی. بیاکھ دپان مے آج پورمت واریا بے شمار پڑھائی کرے مے مگر نوکری چھم نہ ملن سہ ام موجوب پریشان تم سن پریشانی ہند سبب آو اتھی. بیاکھ دپان مے کلس تکلیف اس لیے چھس پریشان. بیاکھ دپان مے میادس تکلیف بہ چھس ام موجوب پریشان. بیاکھ دپان مے یہ پریشانی اولاد چھم نہ سیود کیا تو تم سن پریشانی آئی سمجھ. بیاکھ دپان گھر واجن چھم نہ ٹھیک کی تم سن پریشانی چھ یوان سمجھ گھر واجن چھس پریشانی تجمت. بیاکھ دپان گھر وول چھم نہ ٹھیک کی اس لیے امس خاتون ہز پریشانی آئی سمجھ خبر تو مین کت یوان سمجھ حس. بیاکھ دپان دکاندار چھس مگر گراک چھم نہ یوان دکان ترایم واریا پونسہ کریم خرچ مگر مولوی صوب یت دکانس مز چھن کہین اچان اس لیے چھس بہ پریشان. تہ بوجھو یم بڑ بوجھن حس شرین یہ کت سمجھ کی بڑ تھین دھیان مگر یم حضرات چھ نا ڈوک دت حس اگر کان تندرست انسان چھ تو بہتر چھ مسجد پاکس مز ڈوک دت. ہاں اگر کانس بزرگس تکلیف چھ تمس اجازت حس جوان دین نا کیم کرن کوشش ڈوک یل تراونس. اللہ پاک نواز امی سیت انشاءاللہ.
تم کیا اس عرض کرن تو یاو مین کا سمجھ ہوتا مت ہے بس عرض کرن کہ کانشنس پریشانی آئے سمجھ یمش پریشانی سبب چھ غربت یمش پریشانی سبب چھ نوکری یمش پریشانی سبب چھ اولاد چھ نافرمان یمش پریشانی سبب چھ گھرول چھ نافرمان یمش پریشانی تجارت چھن پکن کی یمش پریشانی کل دود چھ یمش پریشانی میاد دود چھ یمش پریشانی بدل کا بیمار چھ کانسی پریشانی آئی سمجھ دپان آ سبب چھس کان تو اس لیے ام سن پریشانی برحق اس لحاظ چھ یہ پریشان مگر دنیا مجھ دون تو ترین نفرن ہن کت چھس بہ کران کی اور بیت تھزو دھیان تو یم سات بہ یہ کت کر چھس بہ سری نگر علاقہ کت کران نہ کشیر ہن بہس تمام عالم دنیا کت تہ بروٹ ونکس کران کہ تمام عالم دنیا مجھ تم افراد تہ یمن نہ نوکری ہن پریشانی نہ گھرواجنی ہن پریشانی نہ اولادن ہن پریشانی نہ مالچ پریشانی نہ دکانچ پریشانی نہ صحت پریشانی چھنا دپان واریہ نا دکان چھم نہ چلان کی تو اس لیے چھس پریشان نہ تمن خرب بدی پانس اکس دہس مز نفع آسان نہ مکان چھم نہ کی تو پریشان چھس نہ بہس نا تمن افرادن ہن کت کران کی یمن نہ مکان چھ بہس تمن افرادن ہن کت کران یمو پنژہ پنژہ کرور اکس اکس مکانس پہ خرچ کر کتیا یم سن پریشانی آئے سمجھ مگر اکس انسانس مکان تمس دکان ٹھیک چلان امس دنیا ٹھیک امس صحت ٹھیک تمام ٹیسٹ کریں ڈاکٹر صبس نش تم دس شوگر ٹیسٹ ٹھیک پریشر ٹیسٹ ٹھیک آو تھی سمجھ مین کتھ یہ سا یہ تھائرائڈ وغیرہ سوری ٹھیک چھ بالکل نارمل اخ انسان بظاہر گھسی نا پریشانی آئی تو ہپر نہ خارجی کھانا پریشانی نش بدنی پریشانی تم افراد دنیا من کرک دن اس نہ سکون کہین تو آو مین کا سمجھ یم سن پریشانی آئی کن حدس تان سمجھ مگر یمس فرد سن سمجھی مال دکان اولاد گھرواجن صحیح خوبصورت حسین تمام اسباب راحت مگر ام موجود ام سن تہ سی ندا یمس یم سن سبب اس ام سن تہ یہ ندا یم سن آئے میں کن اعتبار دماغس من سمجھ کہ یہ پریشان سبب موجود مگر یم سن پریشانی بلا سبب تو آو مین کا سمجھ کن مولوی صاحب غلط ونان حس شاید افراد کن کہین نا اخ تو زن کی کرورن مز کت حسن کہیں سبب بظاہر اچھے مگر یہ گھر یاد تون انسان اچھے ساری پریشانی جوڑو سہ جوڑو دنیا کن تو انسان پنس بدنس کن یل کھانا پریشانی ان سہ کت کن جوڑان دنیا کن یہ کیا پریشان دپان آج مال چھس نی یہ کیا پریشان نظ فلانی پریشانی چھس دکان چھس ٹھیک چلان اولاد چھس ٹھیک یہ چیز چھس ٹھیک بدنس چھس پریشانی کل دود چھس میاد دود چھس بدل کھانا بیمار چھ اچھے ساری پریشانی یسان جوڑنے کوکنت حالانکہ اصلی سبب چھ کی اگرچہ اخ سبب ظاہری چھ مگر سبب حقیقی چھ یہ انسان کم سی پریشان گسان قرآن پاک فرماؤن کہ اس انسان یا دنیا من پریشان گھ ہنگ تمنگ گھن کس یمس تو سبب آو اتھ تمس تہ کان چیز اصلی اس تمس پریشان کور اور یمس سبب اتھی تک سارے تر فکر نہ کس چیز تمس پریشان سہ کس چیز سہ خدا سن نافرمانی کس چیز تو آو سمجھ یہ آئے میں کل اعتبار سمجھ مگر یہ سمجھنس لائق کت یمس انسانس دکان چھ چلان کی سہ آو کن کن اعتبار پریشان کرنا یمس انسانس گھرواجن صحیح چھ کی سہ آو کن کن اعتبار پریشان کرنا یمس انسانس اولاد چھ صحیح کی سہ امی اولاد بنس اللہ پاکن پریشانی ہن ذریعہ یمس انسانس بدنی پریشانی اللہ پاکن بنوس یہ بدن پریشانی ہن ذریعہ یمس انسانس ہمسائے چھ ٹھیک کی یہ ہمسائے بنو اللہ پاکن امس پریشانی ہن تو آو مین کا سمجھ آس قرآن پاک فرم میں یہ عمل سو اس انسان نافرمانی کر دنیا مز ان یو جزا بھی تمس تمیک سزا تمس سزا تلن تمیک اس لیے اس سبب اتھ بحال کہ نتھ اصلی سبب سبب حقیقی سانہ پریشانی اور عالمچ پریشانی بس خدا سن نافرمانی خدا سن نافرمانی ورائے ہک نہ انسان پریشان یا دنیا مز گھت یہ طے شدہ کت یہ قطعی کت اس انسان یا دنیا مز پریشان گھ سبب کیا خدا سن خدا سن نافرمانی ما اصاب من مصیبت فبی ما کسبت ایدی کو یا افوان کثیر اے مینو بندو یس تہ پریشانی واتن چھو اس تم تہ اعتبار دنیا سن پریشان چھ گھن ہنگ تمنگ چھ یہ چھ ہنگ تمنگ کی دکان بیوٹ نہ ہنگ تمنگ کی چون اولاد گئی چون دشمن بنت ہنگ تمنگ کی چون اول گھرواج تہ کورک نہ ہنگ تمنگ ث تنگ کی یا مسورات چھ بوزن مسوراتن کور پنی گھر وال ہنگ تمنگ تنگ یا حیرباب یا خش میلے نہ ہنگ تمنگ تیز کی اللہ پاک فبی ما کسبت ایدیکم یہ پن اتن کمائی تھی ویا افو ان کثیر واریاہ گناہ یم تم بالکل معافی کران تمن تہ پکڑ گسان یم باز ظہر الفساد فی البر والبحر بما کسبت ایدی الناس قرآن پاک فرماؤن اس تہ پریشانی وچن چھو خشکی مز تہ اس تہ پریشانی وچن چھو بے سکونی طور
چھُنہ سُہ اَکھ عجیٖب اَسہِ پٲٹھۍ اَکھ گٲڈ چھِنہ تَڑپان آبَس منٛز آبہٕ وَرٲے یِتھَے پٲٹھۍ چھُ اِنسان تَڑپان سٲری اِنسانَس مالدار کیٛاہ أمیٖر کیٛاہ غریٖب کیٛاہ مُلٲزِم کیٛاہ عہدٕ وول کیٛاہ تَمام چھِ یِتھَے پٲٹھۍ دَردِ فُرقت سے میرا دِل اِس قدر بے تاب ہے جیسے تپتی جیسے تپتی ریت مےٚ اِک ماہی بے آب ہے کِتھ پٲٹھۍ یِتھ پٲٹھۍ سیٚکہِ پٮ۪ٹھ تھاوو نہ تَژوٕنۍ سیٚکہِ پٮ۪ٹھ تھاوان گٲڈ سۄ کیٛاہ کَرِ حظ سۄ کوٗتاہ مچھلہِ سۭتۍ ژھٹ ژھٹ کَران یِتھَے پٲٹھۍ چھِ تَمام دُنیا وٕنۍکٮ۪س ژھٹ ژھٹ کَران دَپان نہ حظ پریشٲنی چھِ غم چھے کیٛاہ حظ نہ حظ ہٮ۪کہٕ نہٕ چھے پَیی مےٚ نہ حظ چھِ سَمجھ یِوان نہ حظ تَمام چیٖز چھِ ٹھیٖک مگر پَیی چھَنہٕ مےٚ کیٛاہ چھُ پریشٲنی حظ اللہ پاک فرمان ظاہر الفساد فی البر و البحر یُس تَمام تہِ خُشکی منٛز تہٕ تری منٛز یہِ پریشٲنی چھِ یِوان اَتھِ یِوان اور یۄس بے چینی تہٕ بے سکوٗنی اَتھ چھےٚ یِوان یہِ کیٛاہ چھِ بِماغ قصبت لیوٗزیٖک اباز احمد الزی عمیٖل اللہ یَرجعوٗن یہِ کیٛازِ چھِ اَسہِ پریشٲنی لُکَن واتناوان یِم کیٛازِ چھِ پریشان گژھان تاکہِ واپَس یِنہِ کیٛاہ یِن یِم کَرن غورو فِکِر أسۍ آیہِ یَتھ دُنیاہَس منٛز سکوٗنٕچ زِندگی بَسر کَرنہِ أسۍ آیہِ یَتھ دُنیاہَس منٛز أسۍ روزو عافیت سان مگر اَسہِ چھُنہٕ کُنی جایہِ سکوٗن دُکاندار گژھان دُکانَس پٮ۪ٹھ تَتہِ تہِ پریشان آو گَرٕ تہٕ تَتہِ تہِ پریشان گورٕ اِشدارَن نِش تہِ تَتہِ تہِ پریشان قرآنِ پاک فرمان وجہ کیٛاہ چھُ وجہ کیٛاہ چھُ بِما کسبت عیدیٖکُم یہِ چھو پَنٕنٮ۪ن اَتھَن حظ کَمٲے تُہۍ اِسلیے اِنسانَس چھُ اَکھ سُہ عجیٖب ذہنیت گٔمٕژ سوار دَپان حظ یہِ دُنیا ییٚتہِ کۄس پریشٲنی اعمالَن پٮ۪ٹھ کُس سزا میلہِ اعمالَن کُس میٛانہِ عملہِ ہُنٛد کُس نٔتیٖجہِ نیرِ مَستوٗرات دَپان اگر أسۍ مَستوٗرات تہِ چھِ بوزان غورٕ سان بوزن تِم اَتہِ چھا مایِک چَلان مَستوٗرات دَپان اگر أسۍ پَلو لاگو یا اَسہِ خۄش گژھِ تہِ کَرو پٮ۪نٛٹ شٲٹ لاگو تہٕ گژھِ کیٛاہ مَس تھاوو یَلَے تِن گژھِ کیٛاہ غٲر لٔڑکَن سۭتۍ تھاوو تعلُقات تہٕ گژھِ کیٛاہ پارکَن منٛز کَرو بِہٲیی تہٕ گژھِ کیٛاہ قرآنہِ پاک فرمان یِم چھِنہٕ رانہِ گاہ یِم اعمال گژھن اگر ژٕ رٕتۍ اعمال کَرٮ۪کھ رُت نٔتیٖجہِ نیرِ اگر ژٕ بُرٕ اعمال کَرٮ۪کھ بُرٕ نٔتیٖجہِ نیرِ جوان تہِ یِہوٚے وَنان مےٚ گژھِ چشمہٕ یہِ مےٚ خۄش گژھِ تہٕ تہِ کَرَس دَپان حظ اَمہِ سۭتۍ کیٛاہ گژھِ بہٕ تھاوٕ کٲنٛسہِ لٔڑکی سۭتۍ تعلُقات تہٕ اَمہِ سۭتۍ کیٛاہ گژھِ بہٕ کَرٕ پنٛنِس والِد صٲبٕنۍ نافرمٲنی تہٕ اَمہِ سۭتۍ کیٛاہ گژھِ بہٕ پَرٕ نہٕ نٮ۪ماز کیٚنٛہہ تہٕ اَمہِ سۭتۍ کیٛاہ گژھِ بہٕ مانٕنی نعوذ باللہ من ذالک خۄدا صٲب تہٕ اَمہِ سۭتۍ کیٛاہ گژھِ حالانکہِ قرآنہِ پاک فرماوان مَن یعمل سوٗء یُس اِنسان نافرمٲنی کَرِ تٔمِس چھُ سزا ضروٗر بھی ضروٗر تُلُن مگر تھوڑا بہت لیوٗزیٖک بعضہم تھوڑا بہت کدا لِکل عذاب تھوڑا بہت عذاب سورُے نہٕ اللہ پاک فرمان اصلی عذاب چھُ آخرتَس منٛز دیُن مگر دُنیاہَس منٛز چھُ تھوڑا بہت اثر اَمیُک نیرن ہُنٛد یوٗہی گژھن نہٕ یِم آمار رایہِ گاہ آمار چھُ پَنُن نٔتیٖجہِ ترٛاوان رٕتۍ اعمال ترٛایَن رُت نٔتیٖجہِ بُرٕ اعمال ترٛایَن بُرٕ نٔتیٖجہِ اِسلیے یُس اِنسان گنٛدٕ عمل یَتھ دُنیاہَس منٛز کَرِ گنٛدٕ نٔتیٖجہِ نیرن ہُنٛد قرآنہِ پاک چھُ فرماوان وٕچھ سا پٔتمٮ۪ن قومَن کُن قرآنہِ پاکَن فرمو قومے لوٗتَن کٔر نافرمٲنی عذاب آوُکھ قومے سموٗدَن کٔر نافرمٲنی عذاب آوُکھ قومے نوحَن کٔر نافرمٲنی عذاب آوُکھ یِتھَے پٲٹھۍ قومے شعیبَن کٔر نافرمٲنی عذاب آو تَمام یِم قوم ٲسۍ تِمو ساروی کٔر نافرمٲنی اللہ پاک فرمٲنی یِم تَمام گٔے مِلیا میٹ یُتھُے اللہ پاک تِہُنٛد عذاب بیان کَران پَتہٕ چھُ قرآنہِ پاک نوٹِس دِوان پَتہٕ وٕچھِو سُہ عذاب کیٛازِ آیہِ یِمَن قرآنہِ پاکَن کوٚر قومے لوٗطہٕ پٮ۪ٹھ شروٗع قومے نوح پٮ۪ٹھ شروٗع فرمووُکھ قومے نوحَن کٔر حضرت نوح علیہ الصلوۃ والسلام سُنٛد نافرمٲنی تِمو کٔر میٛٲنۍ نافرمٲنی تِمو مون نہٕ تِمو سُڑُے نہٕ یورُک تِمو کٔر نہٕ اِختیارٕے میٛٲنۍ دیٖندٲری تِمو کٔر نہٕ اِختیارٕے سیوٚد وَتھ تِم ٲسۍ یِہوٚے ہوٚج وَتھ اِختیار کَران تِم ٲسۍ کَجی اعمال کَران تِم ٲسۍ گنٛدگی تہِ تِم ٲسۍ غلازت کَران تِم ٲسۍ بے حیٲیی کَران تِم ٲسۍ بے شرمی کَران آو حضرت نوح علیہ الصلوۃ والسلام 950 منٛز چھِ تَمام قومَس واز پَران اے قوم واز یی تو اے قوم خۄداے سٕنٛز نافر فرما بردٲری اے قوم وقتہٕ کِس نبی سُنٛد مٲنۍ تو دیٖندارَن حظ زندگی کٔرۍ تو اِختیار یہِ زندگی حظ چھِ خۄدا صٲبٕنۍ یہِ چھِ تٔمۍ سُنٛد اَمانَت یَتھ منٛز چھِ تٔمۍ سُنٛدُے چَلاوُن حظ یہِ أسۍ چھِ خۄداے سٕنٛز اَمانَت یہِ أسۍ چھِ تَمہِ اعتبار استعمال کَرٕنۍ ییٚمہِ اعتبار سون پروردِگار وَنہِ اَسہِ یہِ سورُے زندگی تہٕ یہِ سورُے تَمام اِنسان سُنٛد اَکھ اَکھ جُز چھُ خۄداے سُنٛد اَمانَت یہِ اَمانَت چھُ صحیح پٲٹھۍ استعمال کَرُن یہِ نہٕ کیٚنٛہہ میرا جِسم تہٕ میری مرضی میرا دُکان تہٕ میری مرضی میلا مال تہٕ میری مرضی نہ میری جوانی تہٕ میری مرضی میرا گَرٕ تہٕ میری مرضی نہ یہِ چھُنہٕ چَلان کیٚنٛہہ اللہ پاکُن یُس تَمام کایِنات تہٕ کایِناتُک زَرٕ زَرُک مالِک چھُس بہٕ زَرٕ زَرُک خالِق چھُس بہٕ اِنسان سُنٛد مالِک تہٕ خالِق چھُنہ کیٚنٛہہ حظ خلدی خلقہ کا فسوا کا اللہ پاکُن اے اِنسانو تۄہہِ چھُو مےٚ پٲدٕ کٔرمٕتۍ یہِ شکلو صوٗرت کٔمۍ کٔرٕو عطا تۄہہِ یہِ بدن کٔمۍ کوٚروٕ عطا تۄہہِ یہِ رٕژ تہٕ حسیٖن تہٕ جمیٖل شکل کٔمۍ کٔروٕ عطا تۄہہِ یہِ عقل کٔمۍ کٔروٕ عطا تۄہہِ یُس عطا کَرَن وول چھُ سُہ گوٚو مٔشتھٕے تۄہہِ تُہۍ چھِ دَپان شاید یِم ہاں ییٚمیُک مٲلِک چھُس اَفا حسیٖب تِم اَنما خلقناکُم آبَس چھِکھ دَپان ہے اِنسان بہٕ چھُس بیکار یِتھَے پٲٹھۍ آوُس یہِ تَمام دُنیِہِکۍ جانوَر کَرَن تی کَرَن بہٕ تہِ تِم کَرَن پَنٕنۍ خٲہِشات پوٗرٕ تہٕ بہٕ تہِ کَرٕ تِم کَرَن یِتھَے پٲٹھۍ کھٮ۪ن تہٕ شۄنٛگن گُپنَن ہٕنٛدۍ پٲٹھۍ تہٕ مےٚ تہِ چھِ سۄے زِندگی یِتھ پٲٹھۍ گُپنَن ہٕنٛدۍ پٲٹھۍ تِمَن چھَنہٕ پِرٛژھگارا نہ وَنَکُم اِلَے نہ اللہ تُرجاوُن اے اِنسان کیٛاہ ژےٚ چھُے نہ واپَس پنٛنِس رۄبَس کُن گژھُن کیٚنٛہہ ژےٚ چھُے نہ دُبارٕ زِنٛدٕ گژھُن کیٚنٛہہ یہِ چھُ بِلکُل یقیٖن یہِ چھَنہٕ کانٛہہ دوٚیِم حرف تَمام اِنسانَن چھُ دُبارٕ زِنٛدٕ گژھُن کیٛاہ چھُ گژھُن حظ زِنٛدٕ چھُ گژھُن سُہ مالدار کیٛاہ سُہ بادشاہ کیٛاہ سُہ أمیٖر کیٛاہ سُہ غریٖب کیٛاہ سُہ جوان کیٛاہ سُہ بَچہِ کیٛاہ
تماماً چھ زندہ گژھن قل ای وربی انہ لک اے میانی محبوب یا رسول اللہ صلی اللہ علیہ وسلم تمام دنیا اس قل ای وربی مش پنس پروردگار سن قسم انہ لحق بالکل اش یقینی کت اش یقینی کت اش قطعی کت اتھ منہ چھن دیم حرف آیا نہ عاصم نوائل در خدمت رسول اکرم صلی اللہ تعالی علیہ وسلم حج اڑی جنن بو سیدھا اس گمس قبر مز ان کڑسا اس واریا ٹائم گمت قبر مز اس نہ سڑے مز تے تم کیا کر تم کر تم نیبر سا قبر مز پت واو حضرت نبی پاک علیہ الصلوۃ والسلام بروٹ کن ات پٹ پھڑ راون سا ز ٹکڑ کرنس پت دتن رگڑ تمن دون پیسن پانوئی تات گرا سور مس حضرت تو شو ونن کہ انسان شو دوبار من یحیی العظام وهي رمیم ونی یت ارجی کوس کر دوبار زندہ یس بوسیدہ گئی یت سور بنیو اللہ پاک دیتو جواب وضرب لنا مثلا ونسی خلقہ یہ بدبخت چا مثال کرن قائم بنی ساری خلقت گئی سمشتی بنی تخلیق گئی سمشت یہ کا چیز بنومت هل اتى على الانسان حين من الدهر لم يكن شيئا مذكورا كانسان شنا سو وقت گزريومت يوس بالکل قابل تذکر چیزی یوس نطفه ناپاکس بنومت یمک انسان نا وس زبان پر کھارن اگر انسانس خارج گژھے توتائے اس قرار یون کہ یوتائے پنن بدن چھلیا یوتائے غسل کریا اگر پلوس لاڑیا سو پلو اس توتائے لاگن کرن گوار کہ یوتائے سو پلو صاف نیا کرت هل اتى على الانسان حين من الدهر لم يكن شيئا مذكورا اے انسان چگیا پن تخلیق مشتی وضرب لنا مثلا ونسي خلقا قال من يحيي العظام وهي رميم قل يحييها الذي انشاها اول مره فرماو کہ یا رسول اللہ صلی اللہ علیہ وسلم سوی ذات کریمن دوبار پد سوی طاقت ور کریمن بے دوبار پد سوی قدرت کریمن دوبار پود الذي انشاها اول مره يم گڈنک لٹ پود کر کیا گڈنک لٹ پود کرون چھ مشکل کن دویم لٹ پود کرون چھ مشکل نا گڈو سے ڈیزائن نکا اللہ پاکن کر نطفہ ناپاکس پر پنی قدرت ظاہر انسان کت حسین تو جمیل شکل کرن پود ان سو سوری ڈانچ چھ بنائی سو بکھر تو یاو میں قسم اش بکھر سو زمین اس مز اسمانن مز میں چھ اس جمع کرون مشکل کن گڈوس بناون مشکل تو یاو میں قسم جس انسان دم شاید بشس بیکار اس از ذہنیت چھ اس نو نحال نسل رجحان چیم دبا ناز قبر کئی وش قبر ان عذاب کئی وش دوزہ کئی وش تو جنت جنت کئی وش حالانکہ یہ وش تم شخصیتن یہ وش تم ذاتن اگر تمام دنیا ایک طرف آس بے طرف تھا ان سا ذات حضرت رسول اکرم تمام دنیا ہے کہ اپوز ایسید مگر حضرت نبی پاک علیہ الصلوۃ والسلام سے مبارک اقوال ہے کہ اپوز ایسید تو وہ فرمو پانے میں وش پنیو چشمو جہنم اے صحابہ یہ زنا کاروس تم سن عذاب وشم اے صحابہ یہ سود کاروس تم سن عذاب وشن اے صحابہ یس خاتون مس یلے تھاون تم سن عذاب وشن اے صحابہ یس پان پلو اس دنیا اس میں سود لاگن کہ تمس خاتون ان عذاب وشم اے صحابہ یس مالس ماجن نافرمان اس تم سن عذاب وشم اے صحابہ یس متکبر اس دنیا اس میں تم سن عذاب اوز وشت کما وش اگر پنیو چشمہ وشو اس بناس دوخ لگے مگر یہ پنیو چشمہ وش حضرت نبی پاک علیہ الصلوۃ والسلام تات پٹ چھن شکا وکا بالکل کا انسان دب آفتاب چھ اپوز بس ہے کہ اسید مگر قول مبارک ہے کہ نا اپوز اسید یہ فرموئے پان پنیو دہن مبارک حضرت نبی پاک علیہ الصلوۃ والسلام اس لے کر قوم نو نافرمانی سمجھو حضرت نو علیہ الصلوۃ والسلام اے قوم نافرمانی نہیں کیا تو چھن بیکار دنیا اس مز امید کیا تبارک الذی بیدہ الملک وهو علی کل شیء قدیر الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا یہ زندگی تے موت او موجب دین تاکہ اللہ پاک پرخائے وش کس انسان کدی دار غفلت اس مز نیکی کس انسان روجت غفلت کس دنیا اس مز ہوشیار تے خبردار کس اس انسان خدا سن باخبر دنیا اس مز تے یہ امی موجب کس کر حسین اعمال کس کر رت اعمال ہاں تقاض چھ سارنی فالحماها فجورها وتقواها اشد شوی تقاض انسانس برمی امش نیکی کرم صلاحیت عطا کرم امش گناہ کرن صلاحیت عطا مگر ان باوجود چھ وشن کس انسان دبائے مادے فجورس اور مادے تقوا کس کر ظاہر کس انسان اس دنیا اس خدا سے صحیح بند کس بندی ہے صحیح بندگی کرنے دنیا اس پردہ اس حیا اس زندگی اس اعمال اس ساری زندگی اس مزین اعمال اس اللہ پاک یہ چھ بیسن وشن باقی چھ میں دنیا اس میں چھ غرضہ ورزہ نہ چھ کس دولتس ویلیو نہ چھ کن مکانن ویلیو نہ چھ کس عہدس ویلیو نہ چھ کس مال و دولت سی ویلیو اس کس انسان کوتا کمائے اس چھن بہس کہیں نہ بالکل وجہ کیا اس گس سر سے ملیا میٹ کل من علیھا ویبقى وجه ربک اگر بچ اللہ باقی کیا روز اس حکومت والوں حکومت نہ باقی کیا مالدار سن مال نہ باقی کیا بنگل والوں بنگل نہ باقی کہ کہاں سے ہو روز کیا سوری یہ مٹاو سوری یہ تمو سوری سمسار کر دیت لا ترا فیہا عوجا ولا امتا اے وشن والے ناس زمین اس پت کن جائے اونچ ناس نیچ برابر بالکل ملیا میٹ نمو سوری کر دیت منگل والے منگل کت روزن اس تو شامین کا سمجھو اس لیے آو حضرت جی
نوح علیہ الصلوۃ والسلام سمجھایک سمجھایک امام مونی یتھی اکثریت نافرمان چھ بن اکثریت اللہ پاک کر نوح علیہ الصلوۃ والسلام اس وحی نازل مس اے میں نوح کیا کر وسنع الفلک باعیننا ووحینا بس یمو لجی نافرمانی کر یم چھ نہ باز یمن وے یم مانی پھیرنی نہ وے وے کیا کر وسنع الفلک اللہ سے کشتی تیار کرے آبی چھن دریاوی چھن سمندری چھ مگر نہ سمندر کیا حکم اے نو علیہ الصلوۃ والسلام کشتی لاگ تیار کریں لاگ سے کشتی بناوی مگر بڑ پہم کشتی بنائی زی یت پٹ اس ونوی تھی پٹ بنائی زی سانی نگرانی مز بناو وسنع الفلک باعیننا سانی نگرانی مز ووحینا یت پٹ اس ونوی تھی پٹ چھے بڑ پہم کشتی لاج حضرت نو علیہ الصلوۃ والسلام بناون یہ سوری قوم من مش پتہ گسن وول کیا چھ مگر حضرت نو علیہ الصلوۃ والسلام مش پتہ رب سن فرمان کیا چھ رب سن وحی نبر یہ سارسی قوم سمسار نن کر یہ سوری قوم ہلاک تو برباد نن کر بناون کشتی بیم کیا مانن ول تم سادن حضرت نو علیہ الصلوۃ والسلام قوم کر مذاق دپن امس نواز کیا گو نعوذ باللہ من ذالک دماغ گوس خراب نعوذ باللہ من ذالک ہے آبی نہیں تو کشتی آ یہ معقول کت کہ آبی نہیں تو کشتی کت بناو یا گھر سمندر آن دریاو کم سے کم نہ یا کم بڑ پہم کولا آ دپان آج کشتی والو ات یہ بناؤ ہم مسخر کرنا ہے وچو نظر دن گیو کا ہاں آبی نہ کن تو کشتی کت بناو یہ قحط سلی وس مو ون مسخر لوگو کر مذاق کورک ان سارے ٹھٹ کرنا ہے وچو ان کیا گو دماغس بس یتھی کشتی گئی تیار اللہ پاک کر وہی حضرت نو علیہ الصلوۃ والسلام مس اے میان نو کرک کیا نس کشتی گئی تیار وی کیا کرک ولا تخاطبنی فی الذین ظلموا مس خاموش روز یتھی سون عذاب یہ یتھ یہ ملیا میٹس سرسی قومس گھس ولا تو خاطب نی سانہ طرف یہ حکم سفارش کر زن کیا کر زن غور سان بوز کیا فرماس ولا تو خاطب نی فلدین ظلم یمو انسانوں نافرمانی کر ہمو انسانوں بربادی کر ہمو انسانوں میں بغاوت کر ولا تو خاطب نی خاموش پنی زبان تھی بند ان سفارش کرک کانس ان دعا ان متعلق کرک انہم مغرقون سون فوست اٹل کیا یہ سوری قوم چم غرق نن کر سہلاب ان یہ سوری قوم سن ڈبت آبس مز اس لیے خاموش مفسرین فرماون اخ نقط درا ظاہر کیا دا یم سات اکثریت نافرمان چھ کیا آسے اکثریت ام سات نافرمان آسے اکثریت ام سات بہائی مز مبتلا آسے اکثریت ام سات شراب آسے چون اکثریت ام سات سورس مز ڈبے مز آسے اکثریت ام سات خدا سن نافرمانی مز مبتلا آسے بچی کیا بچ کیا جوان کیا مرد کیا بڑکا تمام امت ونکس نافرمانی مز مبتلا تمام اکابر فرماون یم پتم قومس یہ تمو الگ الگ نافرمانی کرے تنہا کر امت مسلمان سن نافرمانی ونکس کا سہ گناہ اس نے امت مسلمان انجام دت کی تمام تم گناہ کم گناہ یم گزرمت نبی پاک علیہ الصلوۃ والسلام یا کیا گناہ چھ ہلاکت ذریعہ یا کیا گناہ چھ اکوئی گناہ چھ انسانس عذاب ان خطر کافی مگر اکوئی گناہ چھن کیا تنہا گناہ کیا یہ چھ گناہ نو اخ مجموعہ حضرت نبی پاک علیہ الصلوۃ والسلام فرمو ابو داؤد اس مش روایت فرمو صحابہ یم سات امت دون گناہن مز مبتلا گس کچن مز تو یاس بوجو گور سان دون گناہن مز یم سات امت مسلمہ مبتلا گڈن گناہ یم سات سود خری عام گس کیا گس عام کوتا عام چھ بچ تہ مبتلا بچی تہ مبتلا پڑھائی ول تہ مبتلا دکاندار تہ مبتلا زمیندار تہ مبتلا باغ وول تہ مبتلا بچار یمن نہ بچار دنیا سے کان غرض تم تہ سن کت مز ڈبائی یم سات اے صحابہ کرامو یم سات سود گھ عام سود گھ عام مے چھ سودچ تفصیل ونی کہ کن سات بوزیو تہ سودچ تفصیل ہر اک انسان تم شاید بہ گوس ہلاک تیتا تفصیل چھ سودس آمت کرنا دوم گناہ بےحیائی کس بہائی یم سات عام گس فرموک صحابہ یم سات امتس مز یم زو گنا عام گسن یم سات سود خری عام گس یم سات بہائی تو بے شرمی عام گس کتا چھ چھا کان بچ بچت چھا کان بچی بچت الا ماشاء اللہ الا کن کن گامس مز اخ بچی اچھی ون گامس مز اخ بچ اچھی ون دھوکہ گس انسانس لگن کیا بون کھولت انشاء اللہ تو اس لیے فرموک صحابہ یل یم زو گنا عام گسن تمہ سات روزن امت تیار خدا سن عذاب خطر حدیث پاک ایک الفاظ چھ فرموک ات قومس مز یتھ مز یم زو گنا عام گئی تت قومس گو خدا سن عذاب حلال وے کیا گو حلال گو کاری وان چھن تڑ پتھوئی چھن کاری نار وسیا زمین مز دسائے نہ بدل کان ہوئی سیا پیش کیا آئی آئی ترن فکر کہین ترن کیاز حلال گو عذاب سہ عذاب ہے بے سکون ہن عذاب تہ ست سہ ہک نافرمانی ہن عذاب تہ سہ ہک حکومت ہک پسائی تھی عذاب تہ ست یا بچ گئی نافرمانی عذاب تہ ہکہ یا بدل کانہہ حادثہ گو ایکسیڈنٹ گو
بدنس كورن دود فكري شن ڈاکٹر صاحب ستارن وری بعد چھ ہسپتال منز اتی پڑا یہ کیا چھ کین بدل کیا چھ اس عذاب چھن اس اس لیے کیا فرمز اینو علیہ الصلوۃ والسلام خاموش ان زو سفارش کرے کمن متعلق نافرمان متعلق ان سفارش کرے ای مطلب گو اگر تو سفارش کرے سفارش گسی نو قبول اس لیے یم سات علماء کرام فرمان مفسرین یم سات اکثریت امت اج نافرمان اس اگر تمام اہل مدارس انوکریٹ تمام خانقاہ والے انوکریٹ تمام دنیک ابدال تو ولی انوکریٹ تمام دنیک صلحا انوکریٹ اور تمام دنیک عابدین انوکریٹ ایک سی جائے کرو جمع دبکھے یت قومس امت اس خاطر کرتو دعا اگر تم اوش بہائن سمندر گشتون اشک جمع کیاز یا اللہ یت قوم از نجات یہ قوم بچاون عذاب نش تمام محسنین چ فرماون یہ قوم ہیکن عذاب نش بچت وجہ کیا چھ تم ساتن پس سفارش کرن وایس سفارش قبول گسن کی ہاں تی زندگی بچ اعمال والن زندگی فرما بردارن زندگی بچ کی بچر نیکو کارس تی زندگی بچے مگر گناہگار اس متعلق ہیکن تی سفارش کی انکار کرت وجہ ولا تخاطبنی این وایس ایک مطلب کو اے نو بہتر چھ مکرے اگر سے کرے اس کرو نو قبول اس لیے اگر اشک سمندر جمع کرن تم کہیں چلنا تو بس وجہ کہ اللہ پاک اکثر ہی نافرمان اس کیا کرو اتھی آو طوفان آو اللہ پاک فرماون ہن کیا نیل بارش نہ وسن اس سائنس پڑھنا اس والا اس پتہ بارش وس اس جذب کرن زمین سارنی ان پڑھن دیش پتہ اس ناز چھناس کدا بارش زمین جذب کرن خبر کوزا آپ چھ کرن جذب بھی مگر اللہ پاک فرماون یل ات قومس میں عذاب ہو نہ زمین کر نہیں جذب آب بارش وس مسلسل رم جم والی مسلسل بارش گئی نازل اللہ پاک فرما ایزب زمینس یہ بارش ہے نہیں چین کی بلکہ تر چھ بے آب کرن واپس کیا چھ کرن تل تی کوٹ زمین آب پہ آب برساؤن حضرت نو علیہ الصلوۃ والسلام ونیا اللہ پاک سے اللہ میون نچو بچاوتن ہو نہ کیا ہمسائے تو ہو نہ کیا مام تو پتر نہ میون نچو اللہ پاک فرماوس خاموش انه ليس من اهلك اے نو علیہ السلام چون چون انه عمل غير صالح يصنع فرمان یوز باغی میون اس لیے یتھ ہک نہ بچت یتھ گسی گھر کے عذابس یتھ مکلی یتھ گس ملی امیٹ اس لیے اللہ پاک تل تہ کھوڑ مے پٹھ تہ وول مے آپ نس مختصر الفظنوس یہ نا سو کچر ہیو اللہ پاک فرماون مے نے سوری قوم کہانی تمام کرت اور یہ کشتی رکے وسطود علی الجودی یہ رکے کس پہاڑس پہ گو کہ بعد للقوم الظالمین مکلو نا زنو سن از چھنا سو کچرا آسان زن تل ڈسٹ بن لگو دنیا مز امیش پرسانی کان تلن ماچ پرسان کان تلن اے سو کیا گو اتھے پہ اللہ پاک یون تذکر کر دپان مکلو ظالم ایس مکلے ملی امیٹی فرعون کر نافرمانی بیم تمس ست ایس فوج تمو مون حضرت موسی علیہ الصلوۃ والسلام سن کے گو کہ یہ دریائے کلزمس مز ساری ہلاک گئی اللہ پاک فرماون کتیا اخ کروڑ تو شیٹھ لچھ کتیا زیادہ ٹائم لوگ نہ کی کسا منٹ گئی آنن فان من گئی ساری دزنا آبس من ساری دد آبس من کوتاہ نقصان گو بنی اسرائیلس کوتاہ نقصان گو ناز یہ سال اخ نفر مرن تو ہلچل مچن تو آو سمجھ حس یہ کوتاہ گو ہلاک اخ کروڑ شیٹھ لچھ اخ کروڑ اللہ پاک فرماون یم سات بنی اسرائیل ہلاک گو سمندرس من فما بقت عليهم السماء والارض نو زمین نو آسمان نو زمین آئے دبک نہ گئی کانسی گئی نہیں پریشانی گند اس یہ مکلے پریشانی کمس گھے نہ ووتمت زمین نو آسمان فما بقت عليهم السماء والارض بما كانوا منذرين یمن نافرمان سی جی کرنا نہ زمین نہیں ووتمت یعنی نہ گئی زمین سی گرے تو نہ گئی آسمان سی گرے وجہ نافرمانی اس لیے مکلو قوم نوح داستان ام پتہ قوم عاد کس آس تل قرآن پاکن دم بوجھو سا کہانی ان مجھے کتاب آس مش کہانی اللہ پاک وشن وسا فلانی قومن کر نافرمانی اے امت مسلمہ ان تی کرو نوٹس آئے دن کیا فرموک نمک قوم اس نوس عذاب آو ہنگ تو منگاؤ نا ان فی ذالک آیا قرآن پاک پت نوٹس دیوان سبق دیوان کیا سبق دیدو مک اے امت مسلمہ اے میانو بندو اے میانی نبی سنی امتیو یا اس نشانی یت مس کت مس قوم نوح کس عذابس مز تہ خطر نش ان فی ذالک لآیۃ ات مز عبرت ات مز نشانی وجہ کیا یم کیاز مٹائے ساری اللہ پاک فرمان وما کان اکثرهم مؤمنین اکثر اس فرما بردار کے اکثر اس نافرمان کم کلیل اس فرما بردار اس سے سو قوم ملیا میٹ کرن تم قوم چھ ضرورت تمن افراد چھ ضرورت کی یہ ساری دردی پس گندگی نش پہ صاف کریں پت آو حضرت یہ بچنا مجھ میں شور کرنا یہ مگر خاموشی کریں
قومِ عاد آو اللہ پاک فرماؤن زبردست پہلوان کیا ویسے حض خطرناک حض انسان ہیکہ سوچتھ تہ تمن اس نمت فٹ کھوٹ زیادہ قد کوتاہ نہ دن دود نہ کل دود نہ کہین کنی قسمچ پریشانی نہ طاقتور کیا ویس قرآن پاک فرمایا ینحتون من الجبال بیوتن یم اس تم افراد یم پہاڑ یش تراشن تمنی مز اس روزن پتہ کمن مز حض یہ نہ کیا یہ مکان بنائن الگ الگ ہوتے کنیا کنیا کڑھ نہ ہم پہاڑس مزے مکان نیون بنائت اتھی تہن آرٹ کیا انسان پریشان گسن مہاراشٹر مز گئی کیا گار درائے وی گئی نمودار یہ تم گئی دریافت تب بڑے بڑے سائنٹسٹ امریکہ پہ آئے سائنٹسٹ افریقہ پہ آئے سائنٹسٹ دوپک ہے یہ کس قوما یوتہ تھز گار اور یوت آرٹ اچھن وچمت حیران تم مگر مسلمان چھ حیران گسن وجہ اچھنا پوڑمت اللہ پاک اخ قوم اس سا قداور تم پہاڑن مز پن مکان مکان بناون تہند تم اڑجہ ڈانچہ تہ گو دریافت تمو وچ برابر اخ اخ نڑ اس شاید پانچ تر فٹ کن کس فٹ حس کس فٹ یعنی یتن آ تم گوڑ آک نا یہ یتن انسان یوتہ سون قد تتن آ کھورے ہوت آک نا تم کیا باسو اس نا مشی سیدی حس آک نا مش باس اگر تم انسانس پہ کھور ترائن ازکس انسانس چکنا چور نینس کر تمو یتھے وچنا طاقت تمو دب اس یتہ طاقت و تمو دب من اشد منا قوة دبک ون سا کس سان کھت بہادر اس پہاڑس مز تراشن تم پہاڑن دون ات پہ اتو ست دن تو کرنا وت تم مز نبر یتہ طاقت نا تم کیا باسے حس حیران گھن تھی سن علاقس مز یا سری نگرس مز یعنی یت اکس اکس پلرس مز کن تمو یہ کن تمو لاجم تہس نا وچمت حس تہ پانو لڑس علاقہ اخ کہر بلس مز تک انسان حیران گھن کزا کزا بج بج کن کت کت تمو کھاڑ مز تم تن کم افراد تو یتھے پہ تم اللہ پاک فرمان یمن گو گمنڈ یمن گو یمن مونے نا یمن یچو نم سڑو نا یورک مطلب اس کیا مالدار ات پہ آج ون پن مال بس مالدار بس عقل وول بس حکومت وول بس عہد وول امس اور دین وین یچان امس نبی سن یچان کی امس خدا سن دھمکی یچان کی یہ دن ہے پتہ بوزو بس یوتہ کیا دین کر بہت نماز پڑھ تو یہ ساری نافرمانی پہ اللہ پاک فرما اس زیادہ کہین زیادہ کور مخلوق فرشتہ نا کی فرموک زیادہ کور کہین اس ہوا رزش تیز پہم ہوا تھوڑا بہت سخرها علیہم سبع لیال و ثمانیہ ایام کتن دہن ستن دہن ٲٹھن رٲژن تہٕ ستن دۄہن سبا لیالی و سمانیت ایام ستن رٲژن تہٕ ٲٹھن دۄہن ستن رٲژن تہٕ کیٛاہ کوٚر ہوا کوٚر تیز کیٛاہ فرمو فطر القوم فیہا صرعا سُہ اوس سورُے قوم اسہِ سومُت پتھر کہ انہم اعجاز نخلن خاویہ وٕچھن والہِ زن ٲسۍ کھٔزر کُلۍ پیٚمٕتۍ پتھر یِتھ پٲٹھۍ دٲرِتھ ٲسۍ دِتمٕتۍ تِم سٲری سورُے مۄکلیو قوم مِلیا میٹ گوٚو مۄکلیو سورُے قومِ عاد گوٚو تہس تہٕ نہ حظ بچے فرما بردار اللہ پاک فرم نوٹِس بوٗزِو بوٗزِو فرما بردارو سبق کیٛاہ اوس اِن فی ذالک لآیۃ قوت وٲلِس طاقتہٕ وٲلِس یژن اوسُکھ نہٕ کٲنٛسہِ یُن مگر سٲنِس طاقتہٕ نٮ۪بر چھُنہٕ کٲنٛسہِ ہُنٛد طاقت یا معاشر الجن والانس ان استطعت من تنفذوا من اقطار السماوات والارض فانفذوا لا تنفذون الا بسلطان کانٛہہ چھُنہٕ میانہِ طاقت نٮ۪بر کٕہٕنۍ ہیٚکہِ نہٕ کُنُے ژٔلِتھ کوٚت ژَلہِ تمام دُنہیٖکِس چَپَس چَپَس پٮ۪ٹھ چھِ میٲنۍ قُدرت تہٕ میٲنۍ حکوٗمت چَلان حظ اللہ پاک فرمایا اِن فی ذالک لآیۃ یَتھ قومِ عادَس منٛز چھِ اُمَتِ مُسلِمہ خٲطرٕ نِشٲنی کیٛاہ نِشٲنی چھِ یِمو کٔر نافرمٲنی اے اُمَتِ مُسلِمہ یِنو تُہۍ کٔرِو تُہۍ چھِو میٲنِس نبی سٕنٛز لاڈلی اُمَت تُہۍ چھِو مےٚ چِنِتھ آمٕتۍ اُخرجت لِلناس تعمورنا بالمعروف تُہۍ چھِو نیکی کَرٕنۍ باقٕیَن تہِ وَنٕنۍ وَنہو انِل مُنکر پانہٕ تہِ چھُو بَچُن لُکھ تہِ چھُو اِسلیے تُہۍ چھُو لاڈلہِ تُہۍ چھُو ٹٲٹھۍ زَبردَست کیٛازِ تُہۍ چھُو پنٛنِس نبی پاک علیہ الصلوۃ اُمَتی اِسلیے اَتھ منٛز چھو نِشٲنی اَتھ قومَس کُن کٔرۍزیو نظر تُہۍ چھُو نہٕ یوٗتاہ طاقت کِنہٕ چھُکھ اَسے کَل دود پٮ۪وان اَسہِ یِمَن اوس نہٕ کَل دود تہِ کَرنٕے اللہ پاک فرمان وجہ کیٛاہ یِم کیٛازِ مِٹٲے اَسہِ یِم ٲسۍ ییٖتیٛاہ قداوَر فرموکھ وما کانا اکثر المؤمنین اکثر ٲسۍ نافرمان اکثر ٲسۍ آو قومِ سموٗد اللہ پاک فرمان بوٗزِو یِہٕنٛز داستان قومِ سموٗدَن کٔر نافرمٲنی آو حضرت صالح علیہ الصلوۃ والسلام سمجھاوان ہے مَہ کٔرۍتو نافرمٲنی مٔہ کٔرۍتو بٔچو بے حیٲیی اے جوانو مٔچیتو شرارت مٔچیتو چَرَس مٔہ ٲسۍ تو یِمَن کورٮ۪ن پَتہٕ پَکان یِمو مونُے نہٕ سُڑیوٕے نہٕ کانٛہہ ہے مالدارا سوٗد مان ہے دُکاندارا یہِ غلط غفلت مہٕ کَر مونُے نہٕ کٲنٛسہِ یِمو دوٚپ ہے پَتہٕ بوزو تَتی سُہ کٔمۍ وٕچھ تہٕ سُہ کَر آو تہٕ کوٚرُکھ مَسکَر تہِ حضرت صالح علیہ الصلوۃ والسلامَس دوٚپ ہے صالح مانہٕ ہاو چون
مگر اسما چھ بروس چھ وقتک نبی تمس کہ تئی کت پڑی بروس نشانی کیا ہا کیا نشانی دوس یم پہاڑ مل کہ زندہ اونٹنی نبر نیرے کیا گس نیرے زندہ اونٹنی گس نبر نیرے اس مانا وقتک نبی چھ یہ موکر فریاد اللہ باغ مس یا اللہ یم مانی مگر معجزہ یم مطالبہ کرن یم دون معجزہ ہے تو اس یا اللہ وہ ہا تو معجزہ امس گس زندہ اونٹنی نبر نیرے سوری قوم چھ وش سوری قوم پہاڑ مز درائے زندہ اونٹنی نبر کیا درائے ہس پریشانی ماز چھ اس ما پریشانی سائنٹسٹن گھس پریشانی نا زندہ اونٹنی کپر تمہن ساڑن مگر اچھا ساڑن اچھ پتہ حضرت آدم علیہ الصلاۃ والسلام یہ اللہ پاک پن قدرت اظہار کران آدم علیہ الصلاۃ والسلام نہ مول تو نہ موج آو نا والدین ورائے آو وجود مز کہین نا وجہ کیا قدرت والو پن کیا زو قدرت والو پن محتاج ما کن نہ مل سن محتاج نہ تمہیں ہو نکاح ورائے سوز بہ حضرت مریم علیہ الصلاۃ والسلام اولاد خاندار چھن نہ قانون یل ز میلاب گسن نفس پانوئی اولاد وجودس مز اللہ پاک باو کن سات پنی قدرت یل بو قدرت ساون مالس ماج ورائے آدم علیہ الصلاۃ والسلام وجودس مز یل بو قدرت ساون مردس ورائے حضرت عیسی علیہ الصلاۃ والسلام اس اس ماج پریشانی درائے اونٹنی زندہ امز نبر مگر یہ نا یہ مطالبہ کورمت یمنا ون ولا تمسوها بالسوء اس قوم سمود والو ان امس برائی سان ات لگو ان امس چھیڑ خانی کرو ان امس ستائیو یہ خدا سن اونٹنی امس ونان ناقت اللہ اللہ کی اونٹنی ان امس ستائیو تھی امس سکو کہین بالکل وہ کیا شو کرن یہ اونٹنی کرو مطالبہ تھی مگر وہ بوجھو تہد جانور یت کیس پہ تریش چون اکہ دہ چی بہ تنہائی بی دہ چین باقی تہد جانور ان امس ستائیو کی لہا شربن کیا شو حافظ صاحب یہ سے اوٹنی ہادی ناقۃ اللہ شرب ولکم شرب یوم معلوم یہ خدا سن اوٹنی اکہ دہ چی تہس کیرس پہ تریش بیس آسن تہد جانور یہ سوری امس اللہ باغن امس نظام تھوت یہ تریش چون بیس ان گز پریشانی دبک ہے یہ پریشانی درد سر اکہ دہ چی یہ تریش تو بیس دہ چیم یہ دمو زیر اکس نفرس دس ہے وس سا یہ قوت وول کہین جوان کت گئی ہم کت گئی ہم کت گئی ہو نظر چھنا دیوان یہ تج پریشانی اس لیے کیا کن یہ اونٹنی سنیون سنیون زنگ امس تٹس مکلو یہ سوری کارخانے کیا اکہ دہ چی یہ تریش تو بیس دہ چی نہ سن اونٹ اس لیے ثنو یہ ختم کرنا کان بیکل علاقس من دیتھ زیر حس یتھے پاٹھ ابو جہل بدبخ دیوان عربہ کن جوانن زیر ہے تو چھنا وچھن یہ صاحب ات نماز پڑھن کم حضرت رسول پاک علیہ الصلاۃ یہ نماز پڑھ ہو غورت والے تہد غورت کت گو جوانا تھی مود وا حالانکہ پان تہ اس جوانی تمہ سات مگر پنی غورت اس یاد پیوان یہ کیا آسان چھنا زمان کا ترا تو میل بہ ہاو امس حالانکہ دمس رٹت کچھ یعنی مزہ کیا بیس گھس غورتہ وورتہ سہ چھنا جوانی کہیں یہ بہادر کہیں میٹنگ کرک دار ندواس مز وے کھانا پہلوانا چھنا اس امس صاحبس شہید نیا کرت حالانکہ پان آسان تم بدبخت غورت مند حس تمہن اس نا طاقت یہ کان بیکلس بچیس لگان زیر یمو تہ وون امس دس ہے کھانا غورت مندا چھ بیکل ووت دمک یہ کر بہ پانے کم تمام یہ ترائی تھی یہ ترائی مے پہ بہاو اونٹنی کیا کر بہ یتھ صبح آئے اونٹنی تریش چین اور ام کیا کور فاقروہا قرآن باپ ام سنس زنگ سنس سٹ تلوار ست بس قرآن باپ چھ زیادہ پتہ بولن قرآن باپ فرمان بس یتھے اس فاقروہا ام سن ام سونچی ٹھٹ ام سن زنگ سن ٹھٹ فاصبحوا نادمین تمام قومس گئی ندامت کیا گئی زیادہ نہیں کی وجہ کیا نا فرمان چھ اللہ پاک زیادہ تذکر کران دبک یہ گاندہ سے مکلے فاصبحوا نادمین اللہ پاک ون ام سن زنگ ٹھٹ تو بس ساری گئی ندامتس مز ندامت کیا گئی وجہ کیا یہ کی دنیا مز آخرتس مز کتہ وہ ما رودی تم یہ یتھے یہ امس زنگ سن ٹھٹ اللہ پاک فرم سرسی قومس زلزل زمین ہلو مے بوچال آو زمین ساری قوم گو ملی میٹ آنن فانن گو سوری میٹ فاس بہو نادمین بس مرت گئی من ندامت سہ کت لگ وس سا لگیا کن سہ لگ نہ کنی حس تتہ ندامت ذرا برابر تہ کم دن یہ سہ شاعر اخ ونان کسی کے ایک آنسو سے دہل جاتی ہے یہ دنیا کسی کے ایک آنسوں سے دہل جاتی ہے یہ دنیا کسی کا عمر بر رونا یوں ہی بیکار جاتا ہے جہنمی وجن نا لا بسینا فیہا اخقاوا قرآن دمن صدیان روزن جہنمس مز صدیان وجن ہم تتہ مگر یہ ودن یہ بکار تتہ ہاں اس انسان دنیا اس میں اکوئش قطر بہائے
تمس دی سہ کام تمس یہ سہ بکار سہ اوش قطر مگر مرنے پتہ اوش بکار یوان یم ودن تت قرآن فرما صدین ودن صدین ودن یعنی لا انتہائی وقت آس کان محدود وقت نا ودن صحابہ تیوتہ ودن جہنمی اوش بدل کرن سمندر یم جمع وہ کیا کرن سمندر کرن جمع صحابہ اگر نائی وول یس ناو تر سہ ہے ناؤ چلے تہس اوشس مز کیا اسے چلاون یوتہ ودن مگر تک ودنس آپ کم ویلو نہ دی سہ کم سہ ودن اگر اکس انسان دنیا من ندامت گھس سہ ودن دے تمس کم سہ ودن یس بکار تو بہرحال اللہ پاک فرمان امو کور قومی سمود والوں نافرمانی کورک کیا تمام نہیں ملی میٹ کرت آو قومی لوت کیا حس قومی لوت آو تو بوجھو غور سانس محدود وقت نا یم بچے اگر اکس جائے بہن قومی لوت آو تم کیا کر تمو کر غیر فطری اعمال تمو کر سہ بدبختی یس نا کائنات من کنسیس کرم تمو کر تم گناہ یم کائنات آج تک وچمت اس گڈنس کری نافرمانی قومی لوتن تمو کر ہم جنس پرستی مردو کر مردن سی پن تقاضات پور بس یہ غیر فطری عمل فطرت کہ انسان مرد کر مستورات سے پن تقاض پور مستورات کرن مگر تمو کر سہ بدبختی تم اس مرد مردن سی تقاضات پور کرن سمجھو حضرت جن علیہ لوت علیہ الصلوۃ والسلام سمجھاؤ یم چن مانن اے لوت علیہ الصلوۃ والسلام زیاد مو بن خیر خواہ کی زیاد مس واز پڑن اس کی اس بوزمت مولوی ہن واز اس بوزمت واریہ سمن بن زیاد سون خیر خواہ اس مرکاو یس کرن چ اس کرو تھی تم دو کھا اولائی بناتی او یمو چھ میانی امت چھ کوڑی یمو سی کتو نکاح کتو پن تقاض پور مگر غیر فطری عمل مہ کریو یمو مونین آو حضرت جبرائیل علیہ الصلوۃ والسلام فرمس اللہ پاک نیر سا گس حضرت لوت علیہ الصلوۃ والسلام دپس لوت سہ مہ گس زیادہ پریشان کیا یم مانن نا یم نا ماننی وی اس لیے کیا کروک امن دپ سہ اے لوت علیہ الصلوۃ والسلام نیر یم بستی مز تراون یہ بستی یلہ وجہ کیا سوری قوم وی ہلاک تو برباد کرن سہ نیر یم بستی مز تلک بیے پن فرما بردار ست مگر پت کن دی نظرا وزرا کیا گھس پہ کن چیخو پکار گھس کرکہ گھس نا اوڑ سنجن ز تھی پنس کام سر کم سہ وت نیر علم راتک مگر چین گھر واجن دی نظر پت کن کیا دی چین گھر واجن دی وجہ کیا سہ نافرمان ست چکا عذاب یتھے آو حضرت جبرائیل علیہ الصلوۃ والسلام حضرت میکائیل علیہ الصلوۃ والسلام حضرت اسرافیل علیہ الصلوۃ والسلام آئم ترشوے فرشتہ اللہ پاکن فرمو جبرائیلس اے جبرائیل یم بنے نافرمان یمو کر میں نافرمانی وان کیا کر یہ سوری زمین تل پہ نبر کڑ تو کھاڑ آسمان تم یہ داستان کی عبرتک نشان چھ موجود نا سیرو فی الارض فانظروا کیف کان عاقبۃ المکذبین ہے دنیا کے لوکو دیو نظرہ زمین پہ یہ پھر تم کھنڈرات چھ موجود سہ ڈیڈ سی چھ ون تہ موجود یتھ بحر اموات ون تھی ون موجود سہ گواہی دیوان کہ خدا سن نافرمانی قومس وچو کیا گو نافرمانی کرک ننی چھ کن کت گئی آشا یا اللہ پاک وی سوری کھوڑ آسمان تا یہ زمین ثقل یہ زمین مز نبر کڑت وہ کھوڑ یہ سوری زمین ثقل ات پہ بیل سی زمین چھ کڑ سو اخ بیل نبر کڑ زمین اللہ پاک وی سوری ثقل نبر کڑت کت کھوڑ فجعلناها عالیہا سافلہا یہ کھوڑ اس واریہ ہیور یعنی بوجھتا آسمان کھوڑ اس پتہ کیا کورس تلم پور کورس ہیور کن ہیرم پور کورس بون کن الٹ شاہ عبد الغنی پھول پوری علیہ رحمہ اس فرماوان امن کیاز آو یہ عذاب امن کیاز کورک پیٹھم پور بون کن تو بنم تلک پہ حس فرموک یم اس غیر فطری اعمال کرن اس لیے امن عذاب تہ الٹا دن یم اس نا الٹا عمل کرن فرموک امن آو عذاب تہ الٹا دن کیا اللہ پاک فرم تل کھوڑ مے ہور پتہ کیا کورمک یتھے نہ کیا امن کر مے پتھرن ہز بارش شروع کنہ واج کنہ رود بدل مگر یم نہ کہ اندادن بارش نہ کیا مسومتا من عند ربک ہر اکس کنہ اس لکھت کمس کر یہ ہلاک کمس کر نام زد کنہ آس نام زد کنہ یا فلانی بن فلانس الگ عدل عدل بدل نہ کی برابر کھوڑ اللہ پاکن فرمان یہ پٹ پھر جبرائیل واپس لگونس پرک تاس آو تل یل تراؤن زمین مز دشو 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 اللہ پاک فرمان کذالک العذاب یہ گو محمولی کیا گو قومی مکلو سوری زمین آو کھڑ سہ حصہ موجود زمینس من کن تک سمندر ونکس مگر تا سمندرس من ہکان کھان ذریعہ زند روزت نہ گاڑے نہ کہین نہ بون کن سدن کھانا چیز تک کن لگاو سہ روز چھ آج موبائل مز وچان تھی اتھے پہ روزان اللہ پاک فرمان یہ اس محمولی عذاب کیا اس سوری قوم گو ملیا میٹ اللہ پاک کدا لکھ یہ گوس محمولی یہ اس سوری عذاب نہیں کی اس محمولی بیہ کہ ان فی ذلک لآیۃ اے میانے نبی سنی امت یو یہ اس عبرت نشانی یہ اس تہن خاطر عبرت کیا عبرت اس یم قومن کر نافرمانی یہ مٹے سوری ہلاک تو برباد گئی وما کان اکثر مومنین اکثر اس نافرمان کیا وہ مٹے اس اوسن
أمي مطلب كيا غو أي مانيو نبي سني أمتي ينو تي ينا فرماني كريو ين تي ينا فرماني كريو ين تي غلازت كريو بروت پام پو حضرت شعیب علیہ الصلات والسلام بس ام بدون بکیاش میون حضرت شعیب علیہ الصلات والسلام اے حضرت شعیب علیہ الصلات والسلام کاروبار زمانہ اس دنیا اس پیکس پہ تمس کاروبار کرن تمس تولی دیون مگر کیا اس کرن تمس چھن تولن کم از کم کان دے کلو دی مس کلو دیون کہ 950 گرام یا 998 گرام اس دیون ز گرام اس کم کم ہی کم ہی او حضرت شعیب علیہ سمجھائیں سمجھائیں وزن القسطاس المستقيم انصاف اشترازو کریو کہیں کیا کریو یعنی برابر برابر کلو سائر کا کلو دیوز برابر برابر دیوز کم سے کم اگر نہ زیادتی دیوز مگر کم سے کم برابر دیوز کان سائر کونٹل دو برابر دیوز اگر نہ آخ گرام تی علاو دیوز کے مگر برابر ولا تبخصن ناس اشیاءهم اے میں نے امتیو لکن ان چیز میں سے گٹاون کیا لکن ان چیز میں سے گٹاون امو مونین اشا ون فرمان ماشن واریا کاروبار دکاندار تے اسن واریا نبی پاک علیہ السلام فرمو میں نے امتی زن ورجح تو ایجو تولن مگر جھکائیت کیا ایجو کرن تولن ایجو مگر جھکا کر تولو ایو مطلب گو زیادہ پام ایجو اس زیادہ پام دیجو اس تو بچھ سبران تاجرن بچھ سکتا ما اگر تو جھکائی دیو تولیت تھوڑا زیادہ پام دیو سوسائر کلو تو دیو پانچ گرام علاوہ دہ گرام مگر ایمی نیر سان تو دیو بچھ عمل کرن حضرت نبی پاک علیہ السلام سن تعلیماتن پر یشن تصور تمس دکاندار سن کاروبار ڈوبی حس شن تصور تمس دکاندار اس گش نقصان وجہ نبی سن تعلیمات مس گش گش نقصان اس نبی سن جنس پر عمل کرن مس گش گش نقصان اس یہ دکاندار فلت فول حس یس تل میگنیٹ تھائی لگیت حس یس امس گٹائے اوے چھ تمام مفتیانی کرام مشور دیون از کس ڈیجیٹل ورلڈ چھ اس ڈیجیٹل کنڈ چھ اس پر چھن بھروسہ بھروسہ اس لیے گش اس مچھ برابر یون ہاونا 990 گرام تو برابر کھڑی کن سال گش انسان زیادہ اس پر چھن بھروسہ خبر زیادہ کم مدی اس سے گش انسان زیادہ پام تھاون وجہ کیا میں فرمو پنی محبوب حضرت رسول اکرم اے میں امتی تول از زیادہ پام مس دیون اس مے گش نہ کاروبار اس نقصان کن گش اس شن تصور ہی اس بیا ایمن بد دعا کرن کمن یس انسان کم دی کانس امسا بد دعا کرن فرموک ویل للمتففین اچھا ز ترجم اگو برباد ہلاک گسن کوس کرن بد دعا اللہ پاک کرن پانے بد دعا کیا کرن یعنی تم گئے ہلاک کم گئے ہلاک الذین اذا اکتالوا علی الناس یستوفون یم لکر رٹن برابر یعنی رٹن آسا کان چیز کم رٹنک نا برابر و اذا کالوہم او وزنہم یخسرون اگر تمن کیل کر دین چن آس کان پیمان آسن ٹین بٹ وغیرہ وغیرہ اگر تمن یم اتھے پٹ دین کیل کر او وزنہم یا وزن کر دین یخسرون گٹائن دین یہ رٹن برابر یل دین تا اللہ پاک من وال یین یمن آگو جہنم یین کیا یین جہنم آسن تمن انسانن یم کم دین لکن تولت اور یا برباد گسن تم انسان یم کم دین لکن تولت انسان گھنٹے یوتا حریص آسن دنیا نبی پاک علیہ السلام فرمو صحابہ فرمو صحابہ انکم سترون بعدی امو اثرتا و امورا فرمو صحابہ تو وشم مے پت ساری آسن دنیا اس پانے پانس کنانن ساری آسن ہر ایک چاہت مے گوس میلن میونی گھر گس کھسن میونی دکان گس یہ فرمو کی مے لکھ وشوک تھی بے سو نفوک آسن انسانس پروائے اور وائے ہو یہ غریب برابر دمس یا زیادہ پام دمس نہ یہ آس نا پرواہ تک کی ہر اک دنیا پانس کن کھینچن سہ دس مین سی دنیا گھس نفع واتن میون گھر گھس کھسن میون مال گھس بن بہ گھس مالدار اتھے پہ فیکٹری مزہ آن ملازم تم آپ فیکٹری تھی لگتن نار فیکٹری والس تھی گھن نقصان مگر میون گھر گھن تہ بوزیو تک یہ نہ یہ سن فیکٹری گھس پکن ٹھیک ٹھاک سنس مالکس گھس نفع واتن یہ تت کیا ہو دپان مے کر یہ کت چیز مے تھف تو بکنا بہ کم سائڈ کرس لنڈ تو بہ پکن یہ گھر فیکٹری کیا بنان فیکٹری والس کیا بنان تس سہ غرضہ ورضہ دکانس پہ کم ملازم سو دکاندارس نقصان گھن فائدہ یتن مگر مے کیا تمس کر پنس سیلری ست غرض مے پنس سہ پنس گھرس کن کھینچن کت انس دکانس دن امس کیا بن تس سہ مے گھبراوایا وایا اتھے پہ کم موزور گو کس موزور کرنے امس مالکس کیا بن امس نیتن کم یا نہ نیتن مگر مے گھس پوسہ میون گھر گھس چھ یہ کن کہین فرموک صحابہ تھی وچو یت لکھ اثرتن و امورن تم آن سارے دنیا پانس کن رز کر مگر تن کھرو رہا صحابہ تھی نا کرو تم پسند تم لکھ کی ناپسند آسنو تھی تھی آسو نو پسند نا یل وی صحابہ کرام پسند آسن تو حضرت کت آسن پسند تم لکھ تا سمجھ ون پہ کیا فرموک فرموک صحابہ میون مشور بوزو تھی تو ادون الحق الذی علیکم تو ایجو سو حق ادا کرنے تہ پہ
يس لقانون حق طيبت شو سايزو تي ادا وتسالون الذي حق عليهم تمن متلي يستون حق تو همن نش يستون حق همن نش تيجو خدا سبس سوال كر كيا جس ونن يعني مشور دتو هر اك انسان اس پانس كون کھینچن هر اك انسان يازون ميگس کھسون دنيا يازون ميگس کھسون يازون ميگس پاكون دنيا يازون مونے گھر گس فروخ صحابہ تو بوجو تم سات کیا گئم سات چیت لکھین يم سوري اسن پانس کون دنيا اس گڑ کرن تو کیا کریو فروخ تو کجو کام تو اجو پن حق ادا کرن دکاندار مشی ملازم بکرس پن حق امسن حق منگ بو خدایس امسن حق منگ بو ملازم دبی بکر پنس مالک سن حق ادا مالك ديا يا نديا بمانس خدايس بسارس وتس اولون حق الذي عليكم تيوا سمجھاس سمجھا تو مين ام سي كيا گسن ساري فتنه گسن ختم اس منچ بڑا عبرت اخ بڑا سبق تمام امتس خاطر يچ ساري فتنه گمت امي موجب اس تياس بوجيم لڑائی فتنه امي موجب خاندار دبن خاندار ني کرن مي کت کي بت کرس نا چھاز گن کہین خاندار دبن يلني يكايت بكت کرس کیا گو ہس محبت بڑھو گھر من فتن گا گو نا یہ گھر برباد بوائے دپان بن آئم نی بن دپان بوائے آوم نا گھن ہو نا گھن یا رشتہ دار دپان ہاک آوم نی ہاک دپان یاک آوم نی دپان یل سات بہت گھو دپان یل سہ آو تو بہت گھس یاک برادر دپان ہے ہاک برادر یل سہ آو تو بہت گھس سہ دپان ہے یل سہ آو تو بہت تھی سمجھ حس کیا فرمو نبی پاک علیہ الصلوۃ فرمو صحابہ تھی کرزو کام تعدون الحق الذی علیکم اس تھی پہ حق چھو تھی کرزو سہ ادا خاندار دپ مش خاندار سن حق بکر پن حق ادا سو کرتن یا مت کرتن بوئے دپ مش بنون حق بکر سو ادا سو کرتن یا بیاک برادر دپ مش برادر سن حق سو کرتن ادا یا نکت مکن مش پن حق ادا ملازم دپ مش پنس مالک سن حق ادا کرن مالک کتن بن حق ادا یا تم سن حق چھڑ بو خدا اس نش امس کیا گن ساری فتنہ گسن ختم مس پت ما روزن فتنہ ماز روزن کہیں روزن نہ چھ امی سے ہاو نہ کیا تو یاو تم دتن نہ کیا تو بد دمس تم کرن کات اس لیے گھس نیم کی بیش بیاک سو چیز یاد تھا ہر اکس گھس قیام دہ پنس حقس متعلق پرزگار کن گھس نا بس دپن ثے کورتھا بنون حق ادا اس ام سن حق اس سہ کورتھا ادا بن دپن ثے کورتھا سہ حق ادا اس بوئے سن خاندار دپن ثے کورتھا سہ حق ادا اس خاندار نیون اس خاندار دپن ثے کورتھا سہ حق ادا اس خاندار سن اس کمن گھس سوال دشونی کن اکس گھس حس یہ چلے تھا دس نا آج یہ اللہ یہ آو نا تو بہت گوسس نی یم دت نی حق کی تو مے دس نی کس پھسن تیل دنوا یمس دپ ون پن حق اور سن ث تمس کرو پن سوال پانے ثن چہ کورتھ حق ادا نا پھسوا یمس دپ چہ کورتھ حق ادا اگر یم نفرن کورمت یہ بچوا کن کہین نا بچو کن کہین اس لیے دپ انسان بہ کر پن حق ادا ہو کرتن یا نہ کرتن مے پن پان تی بچاؤن بہ گھس تی پگہ خدا سن عدالت نش خدا سن عذاب نش بچن یل پن حق ادا کر گوس بری ہو کرتن یا نہ کرتن ساری دنیا فتنہ گھن ختم حس گھس نا کن کہین یہ بوڑ بار فتنہ بس حضرت شعیب علیہ الصلوۃ والسلام سمجھے سمجھے امو مونے نہ سارسی قوم سا عذاب مل ملیا میٹ گو سورے قوم اللہ پاک دون نوٹس کذالک العذاب فرمکھو وچھو امت مسلمہ وچھو امو کر نافرمانی وچھو کیا گو انجام ساری مٹے ساری گئے ہلاکت برباد اکثر نہ فرما بردار ایو مطلب کیا گو اے مینو نبی سنی امتیو دسوا یمن قومن کو نظر بنی اسرائیل کر نافرمانی سور تو خنزیر بنے فلنی کر نافرمانی زمین مزائے دساؤن ومن ہم من اغرقنا ومن ہم من خسفنا قرآن دبن کیا سن گرق کرت کیا سن دسائی زمین اس مز کیا سن بنی ماندر شکل کیا سن گئی خنزیر شکل کیا سن آو سی برسج بیمار پیتی من تم گئی اسے حلاق سے برباد اللہ پاک فرمان نظر دی وجہ کیا اس وما کان اکثرهم مؤمنین اکثر اس نافرمان سبق کیا یون تھی نافرمانی کرو معلوم سپدو اس میں مضمون ون سہ مضمون کہ انسان یم دنیا مز اعمال کرن تمیک نتیجہ کی نت کیا دنیا مز ظاہر گسان کیا گسان گوا کن کہین نا کہ عذاب ہو چلان تمہن مگر دنیا مز درا نون کن کہین نا دنیا مزے گو ظاہر اس لیے اس انسان دنیا مز نافرمانی کر دنیا مزے نیر تمیک عذاب نون حضرت نبی پاک علیہ الصلوۃ والسلام فرمو اس اولاد پنس پنس مال صاحب تو والدین نافرمانی دنیا مز کر توتائی مرن سہ انسان کی توتائی مرن سہ اولاد کی یوتھ دنیا مزے ام عذاب مز و توتائی مرن کی یوتھ دنیا مزے عذاب وش کیا وش یہ رائے گا یوں ہی اعمال گھن کی ہنگت مگہ یہ ختم گھن کی اس لیے فرموک اس انسان والدین نافرمان آس کت عذاب وچن دنیا مزے عذاب وچن توتائی مری
مےٚ چھِنہٕ تِم واقعات وٕنکیٚس وَنٕنۍ کینٛہہ. حضرت نبی پاک علیہ الصلوۃ والسلامو فرمو یُس اِنسان زِنا کَرِ کیٛاہ کَرِ توٚتانۍ مَرِ نہٕ کینٛہہ توٚتانۍ نَکھوال دُنیاہَس منٛزٕے. کیٛاہ والہِ حدیٖث پاکَس منٛز چھُ یا والیٚس موج نَکھٕ. جوان بوزن غور سان, اَسہِ چھِ ماجہِ بیٚنہِ تہِ یور آمژٕ تِم تہِ بوزن غور سان, یا والیٚس موج نَکھٕ, یا والیٚس بیٚنہِ نَکھٕ, یا والیٚس گرواجِنۍ نَکھٕ, یا والیٚس خالہ نَکھٕ. کٔژ فرمووُکھ؟ یِمو ژورو منٛز چھُ کٲنٛسہِ أکِس نَکھٕ والُن چھُ ضروٗر بہِ ضروٗر. کانٛہہ جوان کَرِ کٲنٛسہِ بٔچی سۭتۍ بدکٲری, یا چھَس بیٚنہِ نَکھٕ والٕنۍ یہِ بدکٲری, یا چھَس ماجہِ والٕنۍ نَکھٕ, یا چھَس گرواجنہِ والٕنۍ, یا چھَس ماسہِ والٕنۍ نَکھٕ. تۄہہِ شُدا کَتھ لا تبدیٖل لکلمات اللہ, یِم ڈَلن نہٕ, اَٹل فٲصلہٕ چھُ. الخبیثات للخبیثین والطیبات للطیبین, ہر أکِس چھُ میلَس تی تٔمۍ کوٚرمُت چھُ. یہِ نہٕ کیٚنٛہہ بہٕ آسہٕ گنٛدگی کٔرمٕژ, مےٚ آسہِ پَنُن عزت تار تار کوٚرمُت, پَتہٕ میلیم کانٛہہ صالح خاتوٗن, کٲنٛسہِ بٔچی آسہِ گنٛدگی کٔرمٕژ, پَتہٕ دَپہِ نیک خانٛدار میلہِ مےٚ. نہ نہ, ہیوٗ بہوٗ جیسی کَرنی ویسی بَرنی, نا مارے نا مانے تو کَر کے دیکھ, جنت بھی ہے دوزخ بھی ہے, نا مانے تو مَر کے دیکھ. مگر فٲیدٕ کیٛاہ؟ یہِ چھُ تجرُبہٕ. یِم فرمٲے نبی پاک علیہ الصلوۃ والسلام اقوال مُبارک, کیٛاہ فرمووُکھ؟ برابر زِنا چھُ قرضہٕ, زِنا چھُ قرضہٕ. اَسہِ اوس پَنُن اُستاد محترم فرماوان کہِ افریٖقاہَس منٛز اوس جوٗڑ اَکھ زَبردَست نیک صالح جوٗڑ ٲس, مگر واریاہ ٹایم گوٚو یِمَن نِکاحَس, پَتہٕ ووٚن أمۍ خانٛدانَن پنٛنہِ خانٛدانہِ کَتھ باتھ ٲسۍ کَران, مِثال بہٕ وَنہٕ ہا ژےٚ آز راز اَکھ. کیٛاہ وَنہٕ ہاے؟ زِندگی ہُنٛد راز وَنے, مگر یِن فاش کَرٮ۪کھ کیٚنٛہہ, یِن مےٚ بیٚیہِ ناراض گژھکھ. تٔمِس ہے بہٕ گژھے نہٕ ناراض, وَن ژٕ کیٛاہ چھُے وَنُن. دوٚپنَس چانہِ نِکاح برونٛٹھ ٲسۍ مےٚ ژورَن لٔڑکِیَن سۭتۍ تعلُقات. کیٛاہ ٲسۍ اَسہِ یِم ژورَن لٔڑکِیَن سۭتۍ ٲسۍ تعلُقات, بدکٲری ٲس کٔرمٕژ ژورَن بٔچِیَن سۭتۍ. یہِ گرواجِنۍ وٲژ واپَس, مےٚ ٲس بہٕ تہِ وَنہٕ ہاے ژےٚ پَنٕنۍ زِندگی ہُنٛد راز, مگر یِن مےٚ ناراض گژھکھ. مےٚ ٲس ییٚلہِ نہٕ ژٕ گٔیَکھ ناراض, بہٕ کَتہِ گژھے ناراض. دوٚپمَس چانہِ نِکاح برونٛٹھ ٲسۍ مےٚ تہِ آلرٔڈی ژورَن لٔڑکَن سۭتۍ تعلُقات حظ. جیسی بَرنی جیسی کَرنی ویسی بَرنی, نا مانے تو کَر کے دیکھ. مگر چھُ کیٛاہ تُہۍ آو سَم, یہِ چھُ قرآن. اَدٕ طیبات للطیبین, پاک چھُ پاکَن خٲطرٕ, والخبیثات للخبیثین, ناپاک چھِ. تصورٕے چھُنہٕ کانٛہہ جوان کَرِ بدکٲری پَتہٕ میلیٚس نیک خاتوٗن, یہِ چھُنہٕ تصورٕے, تصورٕے چھُنہٕ حظ ہرگِز کِہیٖنۍ. اَکھ کٔلمہٕ بَدلہِ نہٕ کیٚنٛہہ, بد نظری, بد نِگٲہی, بد فعلی, حرکت عجیٖب و غریٖب, یہِ سورُے چھُ بِلکُل ہوٗ بہوٗ گژھِ یُتھُے یہِ کوٚرمُت چھُ حظ. کَتہِ چھُ نَکھوالُن؟ دُنیاہَس منٛز, دُنیاہَس منٛز. اور تہٕ تَتہِ ترٛٲیِو تُہۍ, تَتیُک عذاب کیٛاہ آسہِ؟ حدیٖث پاکَس منٛز چھِ ییٚلہِ زِنا کاری تور, مگر زِنا کار چھِنہٕ وَنان أمِس آگو ہُہ, یہِ اَصلِیت زِنا چھِ وَنان. بُخاری منٛز چھِ رِوایت العینانِ تزنیان, فرموکھ صحابہ اے میٛانہِ اُمتِیو, چشمہٕ تہِ آسہِ زِنا کَران, چشمہٕ تہِ چھِ اہن زِنا. کیٛاہ گوٚو؟ زِنا نظر العین, زِنا العین و نظر, أچھَن ہُنٛد زِنا گوٚو وٕچھُن, أچھَن ہُنٛد زِنا گوٚو وٕچھُن. العزنانِ تزنیان, کَن تہِ چھِ زِنا کَران. یِہُنٛد زِنا کیٛاہ گوٚو؟ اَسما بوزُن, اَتھ تہِ چھِ زِنا کَران. اُہُنٛد زِنا کیٛاہ گوٚو؟ ٹَچ کَرُن کٲنٛسہِ. خبر کوٗتاہ ماحول گوٚو کٔشیٖرِ ہُنٛد خراب, خبر کۭژاہ بٔچی, خبر کۭتیاہ جوان اِنسان چھِ ہینٛڈ شیک کَران بٔچِیَن سۭتۍ. کیٛاہ کَرن حظ صحابہ کِرام فرماوان, فرموکھ سُہ اَسہِ چھُ تَلف گژھُن, سُہ آزوٗ کَرُن حظ تَلف, اَسہِ چھُ گژھُن سُہ عضوٗ ژَٹُن پَسنٛد, مگر کٲنٛسہِ خاتوٗن کُن کَرہاو نہٕ ٹَچ پنٛنہِ بدنہٕ سۭتۍ کیٚنٛہہ. کیٛاہ چھُ پَسنٛد؟ سُہ آزاد ژَٹہاو أسۍ, مگر کٲنٛسہِ خاتوٗن کُن لاگو نہٕ سُہ عضوٗ بِلکُل. کھُلم کھُلا چھِ خۄداے سٕنٛز بغاوت, کھُلم کھُلا چھِ خۄداے سٕنٛز نافرمٲنی, کھُلم کھُلا چھِ بِہٲیی. یہِ چھُ نَکھوالُن کَتہِ؟ دُنیاہَس منٛزٕے چھُ نَکھوالُن. بٔچی بوزن غور سان پٮ۪ٹ شٲٹ, بِلکُل حرام حرام حرام, ہَتہِ لَٹہِ حرام کَرٕ بہٕ حظ. وجہ کیٛاہ؟ نبی پاک علیہ الصلوۃ والسلامو فرمو یۄس بٔچی پٮ۪نٛٹ شٲٹ لٲگِتھ نٮ۪بر درٛایہِ, یہِ حظ گنٛدٕ لِباس, یہِ چھُنا گنٛدٕ لِباسٕے. یۄس بٔچی سِکِن ٹایِٹ نٮ۪بر لٲگِتھ درٛایہِ, یۄس بٔچی غلط لِباس لٲگِتھ درٛایہِ, یۄس بٔچی ٹایِٹ لِباس لٲگِتھ درٛایہِ, فرموکھ صحابہ یِم بٔچی نا گژھن ہرگِز جنتَس کِہیٖنۍ. کیٛاہ گژھن نہٕ؟ نہ حظ تُہۍ بوٗزِو الفاظ لَن یدخلن الجنت, فرموکھ صحابہ ہرگِز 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 گژھن نہٕ جنتَس منٛز دٲخل. کۭژاہ تاکیٖد, لام تاکیٖد, مانوٗن تاکیٖد, ہرگِز گژھن نہٕ جنتَس دٲخل کیٚنٛہہ. فرموکھ صحابہ جنتَس منٛز ٲس کَتھا گژھِ ہن, جنتَس منٛز ٲس وَلا یجِد نہ رِہا ہا, یِم بدنصیٖب خواتیٖن تُلن نہٕ جنتٕچ خُشبوٗ تہِ کِہیٖنۍ حظ. نَتہٕ کۭژاہ 500 ؤری چھِ جنتَس تام واتنَس, خُشبوٗ چھُ دوٗری یِوان. فرموکھ صحابہ تیوٗتاہ دوٗر یِن جنتہٕ نِش تھاونہٕ, خُشبوٗ تہِ گژھٮ۪کھ نہٕ نصیٖب. وجہ کیٛاہ چھِ؟ نِسا و نِکاسیات نعاریات, یِم آسن تِم خواتیٖن یِم پَلو لٲگِتھ ننٛگَے آسن, مایلات المومِنات, مردَن آسن پانَس کُن مٲیِل, یا آسن تِمن کُن پانہٕ مٲیِل گژھان, یا آسن تِمن پانَس کُن مٲیِل. کُنہِ ساتہٕ چھِ یہِ تہِ گژھان, کُنہِ ساتہٕ چھِ پَنٕنہِ لِباس ذٔریعہِ بٔچی مردَس مٲیِل کَران, کُنہِ ساتہٕ چھِ پانَے تٔمِس پنٛنہِ کَتھ باتھ ذٔریعہِ مٲیِل. مےٚ چھِ خبر کۭتیاہ واقعہ ذہنَس منٛز. اِسلیے گژھِ جوان بٔچِیَن پَلو گژھِ صحیح آسُن. نبی پاک علیہ الصلوۃ والسلام فرمو دعا کٔرِتھ, یا اللہ ہلاک برباد کَرُن سُہ جوان, بربٲدی کَرُس,
حلاق کروس سوري سکون چھینوس کس آز یا رسول اللہ صلی اللہ علیہ وسلم یہ ساز من پنین چشمن خراب کر استعمال لعن اللہ الناظر حلاق تو برباد گشن سو جوان بد دعا کس کرن مائی بوزن بچی تھی جوانا بوزا بچی کیا بوزن والمنظور الی یا رسول اللہ صلی اللہ علیہ وسلم یا میں خدایا اے میں پروردگارا سب بچی تھی حلاق برباد سب بچی تھی کرن عذاب اس مز گرفتار یس بچی پنن پان نبر کرت لکن خاطر اشن زینت بنی اشن زینت یعنی ہون تمن پان غلازت کرن گند پلو لیکن مست ہون یلی یا سا چال ڈال کرن اختیار فرمک یا اللہ ام استوال لانت ام استوال مولی صاحب میں بچی شی ہاٹس تکلیف مولی صاحب میں بچی شی سکونہ وکونہ یا سی پڑن مگر یا چھس نو روزن کیا ام سا چھ جنات سوار گمیت ام چھن جنات سوار گمیت کیا چھ خدا سن عذاب ام سوار گمت خدا سن عذاب جنات چھن ہنگ دمگا یون کیا قرآن پاکس من چھ ظالمین ظلم کرن ظلم ذریعہ دور کم ذریعہ امسا ظالم ظلم کرن ظلم کیا گو گناہگار کرن گناہ ایکو خدا سن ظلم بنت ایکو ظلم ربنا ظلمنا انفسنا یا اللہ پنس پانس پر کوئی پنیو اعمالو ذری ظلم اس اسے اس خدا سن نافرمان اس کم ذری کرن ظلم اعمالو ذری اللہ پاک فرم با ظالمین پر چیز با ظالمین مسلط کرن حضرت سفیان ثوری فرمان در منشور تفسیر اس مس فرموک ظالم انسان پر چون گناہگار انسان پر چون ظالم جنات مسلط کر سوری جینا حرام ان کا تمام فور زندگی نہ نکاس لائق نہ کن لائق ساری بربادی آیا اولاد مولوی صاحب پریشانی دہ وری گئی نکاس اٹھ وری گئی نکاس مگر بچن آئی نا چی کتیا بچہ یہ خدا سن عذاب یہ سا گندگی کرمس خدا سن بغاوت کرمس شروع چھ یہ ناپاک لباس دنیا مز لوگت یہ سوری خدا سن کر عرض سن گناہ سن مبتلا کر دیا خدا صاحب اولاد چشمن ٹھنڈک میل تمس اس خدا سن فرما بردار آس حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم فرما بردار آس کیا چشمن ٹھنڈک میلی کیا میلس تمس کیا چھل چھل اللہ باق چشمہ شہلا ساز وہاں ہو تو یہ سوری کہین بروٹ آپ سست وغیرہ کہین چھ سب بکواس یہ کیا خدا سن عذاب یہ خدا سن یہ خدا سن قہر یہ خدا سنس بغاوت کرم تمیک نتیجہ باقی چھ کہین سکن ٹائٹ لگ گھن ڈاکٹر سر کیا فرق گھس تھی چھو مین کت سمجھ یہ سمجھن یہ کت دین حس یہ کھیل تماش یہ کھیل تماش کی یم دین خطر اخ امبیان جماعت آئی لاگن حس تمام اس ساری کھت معزز ترین اور ساری کھت عظیم ترین ہستی آس دنیا مز تم آئی دینس لاگن حس کیا آئی لاگن حس تھی چھو مین کت سمجھ یہ مزاق حس یہ مزاق کھیل تماش کی یہ بہر مرضی گھس ترس نا نہ سوری نتیجہ نور نان سوری نتیجہ مالدارن بنو مکان بنو شاندار مکان نن بنائت مگر سود کن پوسن کمن سود کن پوسن گڑبڑ کن پوسن حرام کن پوسن آرزو اس شاندار مکان نن بنائت دہ کروڑ لگن مکانس کیا لگن ساس صوفہ سیٹ دون لچھن بیڈ لگے ڈائن لچھن تہس بوجھ مین کت قالین بچھت یہ زن آسان زن اوڑ انسان ات مز وسان یعنی زبردست نرم زبردست شاندار اے سی لگت کم کم ڈیکوریشن لگت پینلنگ کرت سور سے عجیب عجیب ترین گرم آب تھی سرد آب تھی اٹیچ باتھ روم کتنا لوگوں تمام پونس کور خرچ اتھ پہ مگر کیا یہ اللہ پاک فرمان امس بنا سہ پرواز کیا کر بنا کی پرواز کیا دالکل عذاب مزک عذابک مزہ عذابک مزہ تلن یتھے اس اوتان پرین سی مکانس مز یتھے بنو یہ ارمانو سان یہ مکان نا زبردست شاندار مرون مکان مگر چھ حلال پونسن اچھ رشوت تہ اچھ ظلم پونس تہ ابزک پونس تہ اچھ سودک پونس تہ اچھ کم کم کھوٹ پونس یمت لاگن یتھے مکانس مز ذا اور درا واپس اک دہ دہ پیر صاحب نا فوکھ وجہ دپان اس نا بس مکانس مز اصل یوت مز پھٹ وتن مول صاحب مے سہ دل ات بے قرار گھن ات نا قرار یو بہس پلو ژٹان اترون جوان دن پلو ٹم پتہ شین بورم یپر بدنس مے دزن یہ سورے بدن وجہ کیا دپان ات نا لگنے نبر کتم اصل لگان اس نبر نیر مے اصل پہ سکون مے نا پریشانی گھن مگر اتم ہاٹس دم وتھن وجہ اللہ پاک دن بنا ارمانو سان یہ مکان تعمیر کرت مگر مان بند نافرمانی کرت ود ود کھانا ات مکانس مز بدس ود ود کھانا اکہ طرف آس گرواجن ہز پریشانی بی طرف آس اولاد سن پریشانی بی طرف آس پن پریشانی مولوی صاحب ین پہ مکانس مز ثائے اس نا رو تن پہ سکون کی بچی تیم تن پہ بیمار گرواجن تیم بیکار کاروبار تلو نا ٹھیک کت چلی مولوی صاحب اس دن ات کرو اوش آرام تن پہ آس ود ود بت کھیومت اتھاس کہین ام چشم دید گواہ چشم دید حالات بس افسان ونان تھی بہت داستان بوزنان آمت تھی کیم چشم دید حالات چشم دید مولوی صاحب پتہ نا ہمس نچس تہ آس گئی سیل کم پہ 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 دہی دہی سور وال
اچھا أمس بچی ٲس نہ زبردست ٲس پران أمس آز گژھن دون دون گھنٹن گژھن دۄہس بے ہوش گژھن گون دون گھنٹن یا آز چھِ پلو ژٹن مول صٲب بیاکھ بچی ٲسم تٔمِس تہِ آز چھِ عجیب حالت سۄ چھِ اکثر بیمار گرٕ واجن تٔمِس چھُنہٕ فِکری تران تٔمِس کیاہ چھُ پنُن کاربار تہِ گوٚوُم ڈاوُن اسہِ حظ کھیٚو ؤدۍ ؤدۍ مولوی صٲب ژٕ دِتھ نظر جِنات ما چھُ ژٕ دِتھ نظر سحر ما چھُ نہ چھُ سحر نہ چھُ جِنات سورُے چھُ خۄداے سٕنٛز بغاوت خۄداے سٕنٛز نافرمٲنی باقٕے چھُنہٕ کِہینۍ ولا وما هم بضارين بهم كاز شو قران پاکس وما هم بضارين الا باذن الله يسارك زرر وات امسات قران پاکن سحرك بيان كر فوق زرر وات ان كاسي الا باذن الله مگر امسات خدا سن حکم اس تم سن حکم وراي وات سحر زرر اس جنات وات ان پر پریشان اس بے مومن مندس شن تصور اس اگر چن سکون زندگی اگر عافیت زندگی اگر چن ناز بہارس مز روزا بس اکی وات جن ترین کیٚنٛہہ اکٲے سِنگل وتھ سۄ گٔے خۄداے سُنٛد دیٖن خواتیٖن تہِ آسن بوزُن بس خۄداے سُنٛد دیٖن پردٕ لِباس حیا پاک دامنی نٮ۪ماز خۄداے سٕنٛز فرما بردٲری اکھ بغاوت تہِ ہیٚکہِ أکِس اِنسانس تمام دُنیاہس منٛز ودنٲیِتھ حظ تمام دُنیاہس منٛز یہِ چھُنہٕ کھیل تماش کیٚنٛہہ یوٗہی آیہِ افا حسیٖب تہٕ من نما یہِ چھا یوٗہی بیکار یہِ دیٖن چھا یوٗہی یُس مانس سُہ مانس تہٕ یُس نہٕ مانس سُہ مانس نہٕ کیٚنٛہہ مےٚ یہِ خۄش گژھِ تہِ کَرَس بہٕ چھُس دۄہ دِوان گٔرل فرٛینٛڈَن سۭتۍ مےٚ چھُ راتھ گژھان ڈٲکھ فون کَران بہٕ چھُس ہوٹلَن پھیران تھوڑن یہِ گژھِ نہ کُنُے مامال حظ یِم اَنن نہ نٔتیٖجی کانٛہہ ظٲہِر کٔرِتھ اَنن نٔتیٖجہِ حظ کۭژاہ کٔر خودکٔشی کۭژاہ حظ ریشو چھُ کٔشیٖرِ منٛز کوٗتاہ حظ چھُ تُہۍ چھُو حظ سَمٕجھ یِوان میون کَتھ یِمَن ہٲے سَمٕجھ چھا یِوان سَمٕجھ کَتھ کوٗتاہ یہِ چھا بوٗزمُت چھا زانٛہہ خودکٔشی یہِ کَر پٮ۪ٹھ بوٗز حظ پَرُس پٮ۪ٹھ بوٗز اَمہِ برونٛٹھ حظ اِکے دُکا بوزان حظ سورُے کٔشیٖر ٲس زلزل ٲس کٔشیٖر یِوان حظ سٲری ٲسۍ پریشان گژھان وجہ کیٛاہ یہِ اوس نہٕ وٕچھمُتُے یہِ کیٛازِ چھُ یَکھ بٔچی تہِ کَران خودکٔشی یِم جوانَن تہِ کٔر خودکٔشی یِم خاتوٗن تہِ کٔر خودکٔشی یِم گَرٕ وٲلۍ تہِ کٔر خودکٔشی وجہ کیٛاہ اللہ پاک چھُ دَپان کینٛہہ پَرواے نہٕ سکوٗن سان دِمَن روٗزِتھ مکان بَنایکھ سُہ عالی شان اَتھ آسہِ نہٕ پَرگی کُنہِ جایہِ مگر سکوٗنا وکوٗنا کیٛاہ دَپان مولوی صٲب آرامٕے آو نہٕ تَمہِ کیٚنٛہہ گَرِکۍ چھِ دَپان ہو اَز تہِ آرمانو سان بَنووُتھ مکان دَپان چھُکھ اَسہِ چھِ مےٚ ترٛٹھ ژھٕنِتھ مکانَس نار لوٚگ اَتھ مکانَس دَپان چھُکھ مےٚ نہ حظ چھُ اَتہِ سکوٗن یِوان کَرَس کیٛاہ بہٕ مےٚ چھِنہٕ اَتہِ آرام یِوان مےٚ چھِنہٕ اَتہِ نِنٛدرٕے یِوان دَپان چھُکھ مےٚ آو نٮ۪برٕ کَنۍ یِوان آرام وۄنۍ کیٛاہ کٔرۍتو وۄنۍ یی تو خام سیرے مےٚ دیٖتو ییٚتھی کَمرٕ اَکھ بَنٲیِتھ بہٕ بیٚہما اللہ بان کیٛاہ دوٚپُس تٔمِس کیٚنٛہہ پَرواے نہٕ ژٕ وٕچھَکھ نہٕ اَتہِ لُطُف تہٕ مَزٕ وٕچھَکھ نہٕ کِنہٕ حقیٖقت چھَنہٕ کیٚنٛہہ حظ یہِ چھِ آز داستان مولوی صٲب وَنان یِم چھِنہٕ داستان یہِ چھُ نٔتیٖجہِ چھُ اَنان اعمالَس نٔتیٖجہِ چھُ اَنان حظ اِسلیے اگر أکِس اِنسانَس سکوٗن سان چھُ بٔچی کۭژاہ پریشان چھِ حظ ہَسپَتال کِتام پریشٲنی وجہ کیٛاہ حظ بَس خۄداے سٕنٛز نافرمٲنی اَمہِ وَرٲے نہٕ بیٚیہِ اِسلیے ییٚمِس اِنسانَس سکوٗن سان آسہِ روزُن ییٚمِس بٔچی ضوٚرَتھ آسہِ مےٚ گژھِ سکوٗنٕچ زِندگی مۄیَسَر بیٚیہِ مہ آسن جوان بٔچی تہِ اَتہِ حظ جوان بٔچی تہِ چھا وجہ کیٛاہ اَسہِ چھُ یِہوٚے حظ یِہوٚے یہِ کَنٮ۪کشَن پانہٕ ؤنۍ تعلُقات ییٚمِس بٔچی بوٚڑ غور سان ییٚمِس جوانَس بہٕ دِمہٕ وٕنکٮ۪س دَلٲیِل کیٚنٛہہ وقت وقت سَپدیو ییٚمِس جوانَس ییٚمِس بٔچی کٲنٛسہِ تعلُقات آسن غٲر شرعی تعلُقات حرام تعلُقات تصورٕے چھُنہٕ مےٚ نِش نِیِو لیکھِتھ بہٕ دِمہٕ وٕنۍ لیکھِتھ ییٚتھَن تٔمِس اِنسانَس ہیٚکہِ نہٕ خاندرٕ پَتہٕ سکوٗن یِتھ کیٚنٛہہ وَدَن وَدَن آسن پوٗرٕ زِندگی پَتہٕ تِمَن اگر چھِ یِمَن دۄن پانہٕ ؤنۍ نِکاح تہِ گژھِ مگر زِندگی منٛز زاہ عٲش تہٕ آرام کَرن نہٕ یِم یُتھُے نِکاح گژھِ خاندارَس گژھِ خاندارٕے ناپَسنٛد اور خاندارنہِ گژھِ خاندار ناپَسنٛد پوٗرٕ زِندگی آسن وَدَن پوٗرٕ زِندگی آسن وَدَن یِم خبر کۭتیاہ داستان آیہِ مےٚ نِش یِم حظ خبر کۭتیاہ داستان وجہ کَمہِ سۭتۍ حظ اوس مےٚ زَبردست محبت مولوی صٲب مگر نِکُے حظ سَپدیو مےٚ حظ چھُ کھَرَن وۄنۍ أمِس کُن وٕچھان مےٚ حظ چھُ دِکھ وۄتھان وۄنۍ ہُہ تہِ وَنان بے آیہِ نہٕ ہی دَژان ییٚمہِ ساتہٕ میون گَرٕ وول مےٚ اَنٛدَر اَژان بَس مےٚ چھُ ٹٮ۪نشَن وۄتھان مےٚ حظ چھُ عجیٖب حالات مولوی صٲب گژھان وۄنۍ چھُ سُے عذاب یُس نافرمٲنی کٔرمٕژ چھَتھ یِم خوشی چٲنِس مُقدرَس منٛز آسہٕ یِم تِم مۄکلایے ژےٚ پارکَن منٛز تِم مۄکلایے ژےٚ ہوٹلَن منٛز تِم مۄکلایے ژےٚ فونَس پٮ۪ٹھ تِم سارے خوشی مۄکلے اَتہِ کیٛاہ روٗد غم تہٕ مُصیٖبت روٗدۍ اَتہِ تِمَے تہٕ غمٕے تہٕ مُصیٖبتَن چھُ وۄنۍ بُتھ وٕچھُن حظ کۭتیٛاہ نِکان چھِ وۄنۍ تضاد کۭژاہ بٔچی چھِ گَرِ گٔمژٕ روٗزِتھ وجہ کیٛاہ تِم سارے خوشی مۄکلے یۄس دیٖندار بٔچی یۄس دیٖندار بٔچی غورٕ سان بوزن سانہِ ہم شیر یۄس دیٖندار بٔچی تصورٕے چھُنہٕ تصورٕے تٔمِس میلہِ نہٕ صحیح گَرٕ وول تٔمِس میلہِ نہٕ خۄداے سُنٛد صحیح بنٛدٕ میلَس نہٕ تصورٕے چھُنہٕ حظ تصوُر تٔمسٕے میلہِ نہٕ عٲش تٔمسٕے میلہِ نہٕ آرام یَتھ دُنیاہَس منٛز ہاں أسۍ سَمجھ اورٕ چھِ آسان حظ أکِس بٔچی ییٚلہِ غلط پانہٕ ؤنۍ زِندگی ٲس تٔمۍ سُنٛد گَرٕ وول تہِ ہُہ بہٕ ہُے تِتھُے آسان نِکاح پَتہٕ تٔمِس تعلُقات آسان أمِس چھُ جیٖنا حرام گژھان خبر کۭژاہ بٔچی یِوان مولوی صٲب اَسہِ حظ چھِ گَرٕ وٲلِس ییٖتیٛاہ بٔچِیَن سۭتۍ تعلُقات وۄنۍ ؤدۍ ؤدۍ کھٮ۪وان بَتہٕ یہِ کوٗتاہ کَلَپ چھُ حظ یہِ کُس مُصیٖبت چھُ پَتہٕ نِکاح پَتہٕ مگر وجہ کیٛاہ نافرمٲنی اِسلیے اَسہِ کیٛاہ چھُ کَرُن بَس اَکٲے وَتھ اللہ پاک اَکٲے زِنہٕ ترٛےٚ نہٕ کیٚنٛہہ اَکٲے وَتھ بَس ایک ایک راستہ ہے
سكوس بات فرما برداري از بات الا بذكر الله الله باك جنجور فنن تمام دنيا كن لكن اي دنيا كن لكو امریکا والے تو مالدار تو غریب تمام انا اگر سکون ضرورت سکون ضرورت بذكر الله بس خدا سن یاد بس فرما برداري صحیح لباس بچین صحیح زندگی غلط تعلقات نہ کیا پنن چشمن چروش پن سر سی زندگی شروش تمام زندگی شروش بس بذكر الله ش خدا سن ذکر مس بچی درائی نبر لباس لگت صحیح لباس صحیح لباس برکہ شنو لباس ونن نیاز کی تیا سمجھ اس برکہ کا ساسن بس انسان فکری تری نشا جوان بچی کی نش آج سو برکہ دش فتنہ اج اس یم بچی یور ائی یمن چھ دین چاہت یمن چھ خدا سن فرما برداری چاہت یم بوجن گور سان ان بن بن دو قسم تھائن برکہ گس ساسن لباس گس ساسن ذالک ادنا ان یعرفنا قران تب سو لباس گس ساسن دوری گس ائیڈنٹیفیکیشن گس دوری گس پرزناونی خاتون یا خاتون چ امتی حضرت رسول اکرم یا چھ نافرمان یا چھ خدا سن صحیح بندی یا چھ گناہگار یا چھ خدا سن باغی بندی ہس مس پینٹ شرٹ لگی چھ فرما بردار اس یمس ما شیل چھ فرما بردار یمس گور شری تعلقات چھ فرما بردار اس یمس سکول اس من غلط تعلقات چھ چھ فرما بردار اس شنتا یا ڈسکو ڈانس کرے اس چھ فرما بردار سو زمین چپ چھ گوا یمس اس کرب حالات پریشانی نہ وجہ کیا بات پانی پانی اس خبر کزا یمن گس خوش گس یمن ترارن یشن یشن خوشی آسن کیا یمات بوشن چھ ڈسکو کرن واج یم چھ خوش یہ خوش کہ یہ گمن پہاڑ اندر گمن پہاڑ قریب گھو آخر نقلی مسکراہٹ اصلی مسکراہٹ اصلی سکون تمس بندی اس بالکل دین کس حدودن مزس دین کن اصولن تعداد پہ زندگی گز اصلی خوشی تمس جوانس اچھا یو ہی شراب تہ چمو تو کباب دہ باقی چیز تہ اور یور پہ سکون دیا تصور سکون تو یہ نافرمنی جمع گسان تضاد تضاد من دشونی چیزن مز تضاد تضاد چاہے امس ٲسن پتہ کیا کہین مت ٲسن بہت عرض کر بے ذکر اللہ کیا گو خدا سن یاد کیا گئی جوان بچی اس صحیح پلو لگ صحیح برقہ اسس صحیح دینداری اس کانسی تن تعلقات یہ بچی ذکر مز کت مز ذکر مز جوان درا بازر سکول گو پن چشمن جکایت یہ جوان ذکر مز چاہے اللہ اللہ زبان سے ونتن یا علامہ آلوسی علیہ رحمٰن تفسیر روح المانی اس مز یہ تفسیر کرم دکاندار دکانس پہ صحیح تولن صحیح کاربار چھس یہ دکاندار چھ ذکر مز التاجر الصدوق کمن سی آس مع النبیین والصدیقین والشہداء مع النبیین والصدیقین ذی لفظ صدیقین ست نبیین سی آس کس صادق پوت تاجر حس والد صب پن اولاد کر صحیح تربیت بچی دون بچی آئی یہ لباس نا پسند کی نہ نبی اس پسند کی نہ خدا اس پسند کی سن کڑت یہ والد صب ذکر مز وجہ رش کر پن نسلن پن اولادن رش کر گرواجن پنس خاندان سن فرما بردار دینی حدودن من یہ گرواجن خدا سن ذکر مز کر چاہے تحجد پر تنیا بس یم بچے باقی بچنا کس بچو یس یس ذکر مز آس اللہ پاک فرمان الذین آمنوا وکانوا یتقون یم ایمان ول ایمان ہن ایمان ول لا الہ الا اللہ محمد رسول اللہ پڑھیں یم الفاظ وکانوا یتقون بے کرن تقوا اختیار کیا کرن تقوا گو تمام گناہ ترائی نظر ہند گناہ تہ تعلقات گناہ تہ موبائل گناہ تہ دکانک یم گناہ تم تہ ترائی سود گناہ تہ ترائی تمام گناہ ترائی فرائض تہ واجبات کرن پور کیا کرن یہ کیا بنو نا تقوی ول ترائی تہ یہ بنو ولی کیا بنو حس نہ تہجد نہ تسبیحات نہ کہین نہ بے تمام گناہ بے کیا کرن فرائض واجبات کرن پور نوافل چھن پڑھن تسبیحات چھن پڑھن زیادہ کیا تہجد چھن پڑھنی اللہ پاک الذین آمنوا وکانوا یتقون اس انسان ایمان ان تقوا کر اختیار سو کیا بو الا ان اولیاء اللہ وقت اے دنیا کے لوکو گورسان بجو خالص خدا سن ولی خالص بنو کس بنو گناہ نش بچن وول فرائض واجبات پور کرن بجو گنا ولی از ولی اس نہ بدل کی ہنگ ونگ چھن بس آسن کیا مال چھن آسن ولی اس تراونی ولی چھ آسن فرما بردار کی بدل کیا چھ آسن سو چھن کا بھلائی آسن کی ہس اس ہیکو نا بنت کن مشکل یہ نا مشکل انسان کور توبہ بس دون وہ کر سیود پن زندگی زانجو بس اتی پہ گوس ہم نے طے کی اس طرح سے منزلیں یعنی خدا سے وقت کت پہ کرس تائی ہم نے طے کی اس طرح سے منزلیں گر گئے گر کر اٹھے پھر اٹھ کر چلے پھر چل پڑے کیا کور کن سات توبہ کر پہ پھٹن پہ بیس کر پہ دپان اس تراو نا
كن تراي كانس دب مشو غنا غومي بي ايتي ماياس دب ناز وين كيا كارس مناز مولي سو مني شايت گسن مشو توبس كان پچم فوتن واش كارن بي پچم بي فوتن وين كاتاس كارس مياس غنا گسن نا سن اوليا فرمان سن اكابر فرمان نا وات كت پچ تاي كاري دبو كنش شيطان سي لڑ كاري نفس سي لڑ ا دون چ بوزي كركٽ ول چنا كركٽ گنا نس تياس بوزيو والي بال ول چ خواتين دي بوزن كون ساچي بیڈمنٹن گنن كون ساچ باسکٹ بال گنن يمت ٹیم ہندوستانس کوتا کال ووت گنن افریقاس کوتا کال ووت گنن تو شاز مین کا سمجھ یون کوجا ٹیم شو آسن گنن اس ومر واسمن گنن کیم چا ہر سات زینن ہارن پچ بی گنن کین ہمہ تھار خاص نبن نا ایند کرو یم کھوس زیادہ محنت اس پشا اگر بی ہور پت کیا کرن دگنا بی کرو پریکٹس ایتھے پڑن سن اولیا فرمو ہارن چھنا ایشن ہارچ وتھی فرمو گچ پکن کیا چھ کون سات پائی شیطان کون سات پاون چھ کون سات پاون یہ بازی عمر بھر کی بازی ہے یہ شکار یہ مسجا عمر لڑ کر یہ شیطان سے فرو کن ساتھ دابشی کر کن ساتھ پائی ہیں کن ساتھ پائی یہ مگر تراون چن یل اچھ پکن یہ بنن ہم نے طے کی اس طرح سے منزلیں گر گئے گر کر اٹھے اٹھ کر چلے پھر چل پڑے پچو اللہ پاک مانے تار دیون مگر ہمت تھی گھس آسن کیا گھس آسن ہمت تھی انسان گھس مایوس گھن نا آج میں کور مول صاحب مشن ہمس لڑکی سے تعلقات مشن فلن لڑکا سے تعلقات ترا مکلو پریشانی ہس دبس سرسی آرزوئے خون ہو یا حسرت پامال ہو اب تو اس دل کو تیرے قابل بنانا ہے مجھے سو رتروں میں تیرے حکم پر کیا گوارا نہیں ہے کوئی تجھ سے بڑھ کر پیارا نہیں ہے کہیں نہیں اللہ کہیں نہ دنیا وال نہ پنی گرل فرینڈ نہ بوائے فرینڈ کہیں نہ مال نہ دولت کہیں چیز بس بس چس عہد وفائی ہن وعدہ کورمت مے چس وفاداری ہن وعدہ باقی نے کس کن ساتھ گو چس بے وفائی اللہ مگر اصلی چھ میں وفا مجھے چیز وفا کرنا یم کیا کرن میں دنیا وال کس گرل فرینڈی سیت پگہ کمس لڑکی بوائے فرینڈ بن سیت کہیں یہ سوری غلازت ہے سوری غلازت اختر کی ایک بات نصیحت کی سنو تم ان مردہ حسینوں سے کبھی دل نہ لگانا کیا کرنا ان مردہ حسینوں سے کبھی دل نہ لگانا کین ہرگز نہیں مت لگانا دل کو تم فانی حسینوں سے کبھی کیا بولو خاص فانی کن نہ کن فنا گشت کیا کن باقی روزن کہیں نہ مت لگانا دل کو تم فانی حسینوں سے کبھی ایک دن خاک منقش نظر مدفن ہو گئی سوری مکلیاس یہ دنیا والے تو بے وفا ہیں وفا کی قیمت سے بے خبر ہے پھر ان کو دل دے کے میں زندگی کو جفا سے آہنگ کیوں بناؤں یہ بت جو محتاج ہیں سراپا لڑکی چھ لڑکا سے تعلق بت چھ لڑکا چھ لڑکی سے تعلق بت چھ ملازمت چھ ملازمت سے سوری نہ ایمان نہ نماز یہ چھ بت تیل دکاندار چھ دکانس موجب سوری ایمان تہ کنن اعمال تہ کنن یہ چھ یہ بت تیل ہوت نہ کہ سجو ہوت پتہ لجس پوجا کرنی نہ یہ چھ بت اس عبادت نش رکائے حکیم اختر صاحب فرماون یہ بت جو محتاج ہیں سراپا غلام ان کا بنو میں کنکن ام کیا شاز لڑکی چھنا محتاج لڑکو چھنا محتاج دکان چھنا محتاج ملازمت چھنا محتاج کم سنس کم سنس یہ بت جو محتاج ہیں سراپا غلام ان کا بنو میں کیوں کر غلام کا بھی غلام بن کر میں اپنی قیمت کو کیوں گھٹاؤ کیسے گھٹاؤ ہرگز نہیں جو گزرے تیری یاد میں زندگی ہے وہی زندگی بس میری زندگی ہے جو غفلت میں گزرے وہ کیا زندگی ہے وہ جینا نہیں بلکہ شرمندگی ہے بے کیا چاہس یہ مجھے آئے قوم اس کر ساس یہ ماں کہ زندگی ہس کہین کہ سچن زندگی ہس اس سے یمس ایمان والے سد آش کر الذین آمنوا وکانوا یتقون اللہ پاک بوزیو غورسان کیا میں نے بندو فرموک بذکر اللہ ان اولیاء اللہ یہ منہ میں سے دوستی گئی ولی کو دوست یمن میں سے دوستی یہ مین دوست لا خوف علیہم ولا هم یحزنون ڈوٹوک الفاظ نہ تمن کا غم تو نہ پریشانی نہ دنیا مزے نہ آخرت مزے سوری بالکل نڈر نہ مولوی صاحب اگر نہ مکان آس تو خوش بالکل مولوی صاحب اگر نہ دولت آس تو خوش مولوی صاحب اگر نہ ملازمت آس تو خوش اللہ پاک چھ محتاج سکون دنس مز ملازمت کی کن چھ تو دی میں جواب اللہ پاک چھ محتاج بنگل سکون دن خاطر بنگلک محتاج کی اللہ پاک چھ محتاج باغ و بہار سکون دن خاطر باغ و بہار کی کن چھ اللہ پاک چھ محتاج فلموں خاطر سکون کن چھ آس کون چیز محتاج بالکل اللہ حس بالکل بے نیاز سن کا سین محتاج او حکیم اختر صاحب فرمان وقت ترائی من ولین کو نظر ہم اکثر اولیاء شاسن نہ دنیا نہ گڑ کہیں چیز نہ مگر چھو کیا ہم تو صحراؤں کو سمجھے تھے کہ ویرانی ہے یا ذکر حق کے فیض سے وہ رشک گلشن ہو گئی دی نظر صحرا کیا شاس
سہرا کیا گو مولوی صاحب مشن ہمس نہ گاڑی امشن دنیا تہ کیا امشن مکان تہ کیا امشن دولت تہ کیا امشن کہون چیز بظاہر اس کی زندگی سہرا لگتی ہے کیا چھ باسن بیابانز بیابانز امس نہ کی امس کدہ خوش مولوی صاحب یورک بوز بذکر اللہ تطمئن القلوب یہ خدا کے ذکر میں ہم تو سہراؤں کو سمجھے تھے کہ ویران اسے تو ناز مولوی صاحب اس پریشان امس کیا اس خانقاہ والن کیا اس مدارس والن کیا اس علمان کیا سکون اس ناز کیا زندگی گزار مولوی صاحب اشاش دبی مز اترے امت نیو ایئر منائیت پہلگام گئی ہور گئی اشاش دو شامی کباب تو کم کم کباب کھیون مولوی صاحب کیا ونے چھ اس کوزہ دولت چھ اس مگر یاد گس تھاون دولت والی چھن سکون کن چھ کتا مالدار چھ اس باو تم مالدار یمن سانی شیت علاقس مز کہیں مگر داستان مولوی صاحب مال باوجود چھ میں سکون مال باوجود چھ میں سکون چھم نہ کیا زی اطاعت مچھ سکون چھ اللہ پاک دین فرما بردار سکون چھ دین پنس نیکو کار بندس اللہ پاک فرمان دیو نظر یمن اولیاء کن یم چھ بس سکون اس میں ام ورائی نہ اس لیے میں نے بندو اگر سکون چھ ضرورت بس اکائی وات سہ کیا گئی مین یاد کرو مین فرما برداری کرو سو سکون دمو بہ رشک کرن پتہ دنیا وال تہ رشک کرن رشک نہ تمام دنیا پریشان مالدار کیا بلینل کیا نا کم کم مالدار اکائی ندا اچھا اکس پنس حضرت سن نفرا میمن ون افریقہ مزہ کیا ونس تمس حضرت تھی مہن کھانا عامل زانن عامل مطلب گو تیز لکھن وول تھی مہن کھانا تیز پیر صبح مہن کھانا زانن حضرت فرموس دوس سہ کرسچن مسلمان حضرت فرموس سے کیا کرن عاملس دس سے کیا کرن اس مولانا چھ پتہ مس دولت واریہ کیا چھ بہت واریہ دولت چھ مش واریہ اکاؤنٹ ساری فل تمن مش دولت دولت بلت مکان تہ گڑ تہ دون دون ڈائن ڈائن کرورن ہز گڑ مکان چھ پنژہ پنژہ شیٹھ شیٹھ کرور لگس مس مولانا سوری چیز چھ مے تمام دنیا چھ مے مگر سکون چھ نہ میانہ زندگی مز کیا سکون چھ نہ میانہ زندگی مز مے چھ پیون دوا کھیون اتھ چھ مے نندر یوان سہ ما چھ نندرے واریہ آسن نہ کھیون آس سہ چھ نندر آسن سہ چھ بے ہوش کرن انسانس بوجھ دہ بے ہوش گو پتہ چھ اثر گھسن ختم تو گو بے ہوش یار تس چھ لطف آسان نہ حض ونی ماز کھیون چھ دوا تمن ون تو کیا آرام چھ آسان سہ کہین اس مے چھ سکون خبر کتیا داستان ولی مان مولوی صاحب سوری حض کرو کرور بدی پوس خرچ مگر سکون آج مے حاصل گھسان کہین مے ون تو کان تس عملہ نبی پاک علیہ الصلوۃ والسلام فرمو فرمو اے میانہ امتیو بہ دمو تعیز تہ کیا دمو کیا دمو اگر تہ یت تھف کرو نا فرمو تمام ہم دنگم گھس نہ دور کیا گھس نو تمام پریشانی دور ساری بوجھن حض پیر صاحب تعیز کوٹا یقین چھنا حض نا پیر صاحب برائے لگا مش پریشان مے دت تعیز یقین چھا نا کہین چھ یقین گارنٹی چھا کان گارنٹی مولوی صاحب یمس حج یہ مسئلہ تعیزہ دتم مے گھس یہ مسئلہ حل گارنٹی چھا نا حض گارنٹی کتھ چھ نیرنہ اگر اثر کورن تو ٹھیک اگر نہ تہ مگر تیت قیز اس دت حضرت رسول اکرم شک ما چھ شک ماز چھ اثر کریا کن کہین فرموک صحابہ میانہ امت انی لاعلم آیتن بہ اخ تعی زانن لو اخذ الناس بها لکفتهم اگر لکھ تتھ کرنا میانہ امتی مضبوطی سان تھپ ساری ہم تو گمو گھس دور کیا گھس دکانک مسئلہ تہ حل بچی ہن مسئلہ تہ حل جوان سن مسئلہ تہ گھس حل ساری غم گھن دور تمام یم تہ مسائل دنیا تہ آخرت گھن تم ساری سوچ انسان بیک وقت مولوی صاحب یہ تعیز کریا کار بالکل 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 مؤثر آ تعیز ہر کن مسلس مز کیا تعیز نبی پاک علیہ السلام فرم بوجھ سا تعیز ومن یتق اللہ اس انسان تقوا کر اختیار کیا کر کمیک تعیز تقوق تعیز فرما برداری ہن تعیز اس انسان تقوق تعیز اختیار کر یجعل له مخرجا ہر غم مز کڑو نبر ویرزق من حیث لا یحتسب روزی روٹی دموس تپور روزی روٹی مطلب عزت مکان دکان صحیح گرواجن صحیح اولاد تمام چیز دموس صحیح تمام چیز عزت تہ مقام تہ مرتب تہ تمام چیز دموس لا یحتسب امس آس نہ وہم گمانے کیا نا مگر اتھ تقوع کس تعیزس تھو یہ پنہ زندگی مز ان تہ آو سمجھ حس اس تقوا واجن بناؤ کم تقوا واجن بناؤ دکان گھس تقوا وول آ مکان گھس تقوا وول سوری چیز گھن تقوا ول تہ آو میون مضمون سمجھ حس یعنی فرما وبردری چارے اس انسان نافرمانی کر اللہ پاک قزال کل عذاب یہ سوری وشت سہ قومی عادس کور ملیا میٹ قومی سمودس کور ملیا میٹ قومی شعیب مکلو قومی نوح مکلو قومی لوط مکلو وہ یہ مختصر کیا اس یہ حض مختصر زیادہ اسی نا دنیا مز تہ وشن حس اڑین ساس بزے ٹیب دت بدن حس ایکسیڈنٹ حس گومت پتہ کز ٹیب دت ساس کھت زیادہ اڑین یہ پہ بدن حض سوری بحث اڑین یہ مازم پاک نبر نیر دون باٹو باٹو حس پیون کرن مولوی صاحب اڑین چھل چھل پیون ماز وسط حس تتھ حس کتنا بیمار ون چھل چھل
أنا چھ کیت تامت اڑن چھ کل گومت چکنا چو اڑن چھ اکھ کھوٹ نبر کڑتاس مے از چھ وارن اکس وچ مے اس پوٹ ہاس یہ کل اندر چومت وڑ دبک اتھ ہاس او اپریشن وان چھ نی کھوٹ اتے کیا اوسس کرمت تیم ڈاکٹر والله عالم مگر اکھ کھوٹ اس اوٹ بڑیومت اس پوٹ ہاس کیا کیا چھ اڑن چھ یت بٹن نڑ ژڑت اڑن چھ دشوے زنگ ژڑت اڑن چھ میاد پریٹ تھاس اڑن چھ کڈنی نبر تو چھ ناس وشن ہسپتال من ناس گشو انسان حیران گسن اللہ پاکن کذالک العذاب یہ سوری چھ مزہ اصلی نہ یہ گو مختصر تیل کہ سوری فرم ولا عذاب ولا آخرت اکبر اصلی عذاب سے وچن آخرت مس کت تت کیا عذاب آس اللہ پاک کر رحم آس زنا گارس کیا عذاب آس بہایا کیا عذاب آس یہ مسترات ماسا یل تھا تم کیا عذاب تم تھی پھرزو حدیث پاکن مز کس تفصیل کر بیان نبی پاک علیہ فرم کسی جہنمی جہنمس مز ثانو گڈ لاگو پلو مگر نارو سرابیل من قطران تارکول پہ دس نار یہ جہنمی کھاڑون اس نافرمان اس اس بہایا تو بے شرم اس فرم کھاڑون یہ نارو پہاڑس اکھ قدم ترائے پہاڑس پہ سوری کھور پگلی چھل چھل پہ سوری مکلس کھور بیاکھ قدم ترائے سی مگر امس لاکم کرم فرشتو تم کھاڑس کھاگڑی کھاگڑی یتھ پہاڑ ستتھ ساس وری ستتھ وری لگن ہور تک کھسنس کس پہ دامنس تامت اوتان سے سوری مکلوم سوری ماد آس پہ مکلوم سوری آج دینس بون ڈل دار بی گھس بون بی اتھے پہ سود انسان اس کھس سا بی وی کیا کر اللہ پاک فرمان یم ودن تت کیا کرن نز بے حد ودن تت بے گئے دپن ربنا ابصرنا وسمعنا یا اللہ وی وش ات مش یقین جوان نہ جوان بچے نا اللہ پاک فرمان دپن دپن یا اللہ اس وش ربنا ابصرنا وسمعنا بے بوز دی چی کھو پکار فرجین عن عمل صالح وے سوچتا اس واپس وے کرو اس نیک اللہ پاک فرمایا میں مینو بندو اولم نعمرکم کیا می اوسنو زندگی دس مست زندگی میلے نا او جوان بچی چھ میلے نا زندگی جوان چھ میلے زندگی یہ سا پارکن مزے گواوی جوان بچی یہ سا یہ سیکنڈ ٹائٹ لگت گواوی یہ سا مس یل تھائی دیت ہاونی تسے پن سوری نمائش یہ سنا موجب یہ سی چھ زندگی کرے صرف میں پٹھ یہ سوری زندگی یہ بات اس لاگی تم اوش تا آرام دما چوسین وہ گمانس مزے کیا اسی نا وہ گمانس مزے س کیا دما ہے ولکم فیھا ما تشتہی انفسکم اسے دل خیال کرے تی آشی حاضر چھ مگر چسی نہ ہوتی کریں محنت چسی تیت پن پان بچاؤن بے کیا مستوراتن چھ لباس کن زیادہ فرمو اکی سات لگو ستتھ لباس کیا لگوس ستتھ لباس لاگوس تیوتا بوڑ جام آس خدمات آن پہ کن جامس تلان مستوراتن چھ زیادہ لباس کن ستتھ لباس آن لگت فرمو رسول پاک علیہ الصلوۃ والسلام تیس خوبصورتی امس عطا کرنا دنیا مستورات فرمو ام سن پنڈلی ہن گودا تیس اتھی ہن وس تیس اتھی ہن تیزا خوبصورتی نہ مرن نہ دود نہ تکلیف نہ بجر کہین نہ ہمت نہ روز سا یہ کیا کر خوشی خوشی سان نہ موت نہ کان پریشانی نہ یہ جنت نبر تک زہ کڑن یہ روز خوش تو خوشحال جوان ہور آن اکس ادنا جنت یس دستت ہور کس مکان کوتا بوڑ آس اکوئی مکان فرم اس دہ لٹ سورے اخلاص پڑ تیوتا بوڑ مکان بن تمس تک آن شیٹھ ساس درواز کس سات ہر درواز پہ آس خادم حق درواز پہ آس سوئمنگ پول آس پہ جنت کے حسین مناظر سا کتاب سوئمنگ پول آ گڑ آ وفن کم کم نعمت آن عجیب مالک آ پنہ جنت کی مستوراتن کس حسن آس کس نہ حدیث پاکس من اگر یہ انگجہ ٹونڈ نبر کڑ جنت ہور فرمو یہ آفتاب گھس بے نور آفتاب گھے تو البتہ صحابہ یس خاتون دنیا گھس جنتس من تم سن حسن گھس ہور ہند کھت زیادہ ہور ہند کھت عرض کور حضرت تم سن حسن کت پہ گھس زیادہ فرمو صحابہ سس دنیا من نماز پڑ خاندار سن اطاعت کر پرد کر سہ امال نور کت گھس سہ بڑائے نا ام سن حسن اس لیے یہ جنت چھ آخت مخت کن آخت مخت چھ آج دنیا مزے وچان آج اس انسان نافرمانی کران سکونہ وکونہ نا دنیا چھس دیوان اللہ پاکس مگر سکون نا آ دنیا گیا دپان آج اگر چیٹ سی کھیما تو خوش تو خوشحال گھس فرم لڑکہ تھی گھم آن فرما بردار بچی تھی گھم فرما بردار آن تو اس لیے بار اکی وت اللہ پاک اللہ بذکر اللہ تطمئن القل میں بندو اگر تھی بس یسن چھ سکون سان روزن فرم اکی بس گئی دین داری ہز کرو میری اطاعت کرو میرے نبی سن اطاعت بہار یین بہار کمک دنیا بہار ہاؤ بہت سکون ہند بہار ہاؤ تھی زن آ سمندر سکون سمندر اندر پھوٹن تیس سکون آس سکون آس مے کرے زائ تہ تلاوت اللہ پاک فرماون میں یہ عمل سو اس انسان نافرمانی کر سو گو برائی اس انسان برائی کر گناہ کر آن یو جزا بھی تمس لازمن لازمن تمیک سزا تلن کیا تلن اللہ من تابہ مگر توبہ کر تیس معاف اللہ پاک فرمان بروہ کن ولا یجد لہو من دون اللہ ولی ونا نصیرہ نہ بچائس اگر غلط اعمال کر نیل عذاب یس نہ بچائس دنیا نہ بچائس بدل کا نہ اسس کانہ مددگار نہ اسس کانہ معین کہیں بالکل بے آرو مددگار گوئی کہیں بچائس نہ خدا سے عذاب نہیں کس بچائے
نہ تٔمِس سۭتۍ کُس کَرِ ہمہستی تَتہِ. تُہۍ چھِو حظ میٲنۍ کَتھ سَمجھ یِوان حظ. ڈی سی چھِ نِوان کٲنٛسہِ تہٕ گٔیَس کَم وٲلۍ 10-15 نَفر نَجہِ ترٛٲے تِمَن, ایس پی یَن نیوٗ کانٛہہ گٔیَس حظ, تور کُس گژھِ سُفٲرِش حظ, کُس مانہِ تَتہِ حظ, تَتہِ کٔمِس چھِ ہٮ۪مت, تٔمِس حظ رۄب رَٹہِ حظ اِللہ, تٔمِس گژھِ نہٕ عمال تہِ آسٕنۍ سُفٲرِش لایق تَتہِ, مگر تَتہِ چھُنہٕ اِللہ مِم بیٖز نِہی, تَتہِ چھُ اورَے اِنتِخاب کُس کٔمِس کُس کَرِ تہٕ کٔمِس نافرمانَس کُس کَرِ. اللہ پاکے فرمایا پانَے أمِس چھُنہٕ کانٛہہ مَدَدگارٕے, وۄنۍ کُس آسٮ۪س, تُہۍ چھِو حظ سَمجھ یِوان حظ, أمِس آسہِ نہٕ کٕہٕنۍ. بیٚیہِ فرموکھ اللہ بِ ذِکرِ اللہ, اے میانیو بَندو اگر تُہۍ سکوٗن چھُو یَژھان بِ ذِکرِ اللہ, بَس خۄداے سٕنٛز یاد, خۄداے سٕنٛز فرما بردٲری, دیٖنٕچ اِطاعت کٔرِو, تَطمَعِنُ الْقُلُوب, مُطمَعِن روزن تُہُنٛد دِل, کیٛاہ روزن, کٕہٕنۍ غم تہٕ کٕہٕنۍ پریشٲنی آسہِ نہٕ. اللہ پاک دِن وَننہٕ بوزنہٕ کھۄتہٕ. اچھا بیٚیہِ چھِ یہِ مۄکتب ییٚتٮ۪ن چَلان حظ کہِ یِم حضرات یور یِوان چھِ پانہٕ تہِ بَڑٕ اِنشاء اللہ حظ.